کشمیری علماء کرام کے مکمل بیانات کے لیے امتی کے آفیشل چینل امتی ایکسکلوسیو کو سبسکرائب کریں۔ قومس منٛز یہِ کینٛژھا خوٗبی آسان چھِ، یۄس بُلندی آسان چھِ، پاکیزگی آسان چھِ، سۄ چھِ آسان انبیاء کرامن ہٕنٛز وراثت۔ انبیاء کرام چھِنہٕ دیٖنار و درہم ترٛاوان کینٛہہ، مال و دولت ترٛاوان کینٛہہ۔ اگر آسہِ تہِ کینٛہہ تھوڑا بہت، سُہ چھُ سورُے صدقہٕ یِوان کرنہٕ۔ اصل یۄس انبیاءن ہٕنٛز، اللہ تعالیٰ سٕنٛدٮ۪ن پیغمبرن ہٕنٛز یۄس وراثت آسان چھِ، سۄ چھِ علم تہٕ عمل آسان۔ اور ییٖتِس ٹایمس امت مسلمہ اور قوم تتھ تعلیٖم تھپھ ترٛاوان چھُ، دل و جان سان تتھ تعلیٖم اپناوان چھُ، تیٖتِس ٹایمس چھُ سُہ قوم آباد روزان، بُلندی سان دُنیاہس منٛز زندگی گُزاران، عزت سان زندگی گُزاران۔ اور ییٚمہِ ساتہٕ امت مسلمہ اور انبیاء کرامن ہُنٛد سُہ قوم دیٖنس مٔشرایہِ، نبی سٕنٛز تعلیٖم مٔشرایہِ، سۄ عفت و پاک دامنی مٔشرایہِ، اور نبی سٕنٛدۍ تِم اعمال، سۄ وراثت گوایہِ امت مسلمہ، تِموٕے ایام چھِ آسان امت مسلمہ ذلتٕکۍ، تبٲہی ہٕنٛدۍ۔ اور آز اگر تُہۍ امت مسلمٕچ زبوں حٲلی ہُنٛد حال وٕچھِو، شاید کہِ پوٗرٕ تاریخ اسلامس منٛز چھُنہٕ امت مسلمہ یِژھ پریشٲنی، یِژھ کوڑن، یہِ مشکلات، یہِ مصیبت وٕچھمٕتۍ کینٛہہ۔ وجہ کیٛاہ چھُ؟ ما اصاب من مصیبۃ فبما کسبت ایدیکم۔ یِم چھِ پنٕنۍ کرتوٗت امتس، یِم چھِ سٲنۍ گۄناہ تہٕ سٲنۍ نافرمٲنی۔ اور اللہ فرماوان، ویعفو عن کثیر، واریاہ چھِ أسۍ معاف کران۔ یِم حوادثات کیٛازِ چھِ یِوان؟ رۄب چھُ بیان تہِ فرماوان، لعلہم یرجعون، تاکہ امت اور قوم یی واپس، تاکہ بندٕ کرن رجوع، تاکہ تِمن لگہِ ژین وین۔ یِم یٹھ اور یِم غم چھِ أسۍ اوے یِمن پٮ۪ٹھ نازل کران، تاکہ یِم یِن باز، یِم کرن بیٚیہِ فرما بردٲری اختیار۔ بہرحال، اصوٗل کوٚر مےٚ عرض کہِ ییٚمہِ ساتہٕ تہِ قوم، ییٚمہِ ساتہٕ تہِ امت پننِس نبی سُنٛد دیٖن مٔشرایہِ، پننِس نبی سُنٛد طریٖقہٕ مٔشرایہِ، سۄ امت چھنہٕ کامیاب روزان کینٛہہ، سۄ امت چھنہٕ کامیاب گژھان کینٛہہ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ اکھ لشکر روانہٕ کران علاقن کُنتھ، حضرت عبیدہ رضی اللہ تعالیٰ عنہ سُنٛد۔ تہٕ وٲتۍ مُلکِ شام تہٕ فتح کران کران مُلکِ شامس اور بیت المقدسس یُتھُے گیراو کوٚر تِمو، یہوٗد ژاے قلعن منٛز۔ ییٚلہِ تِمن باسیو کہِ یِم چھِنہٕ اَسہِ یَلہٕ ترٛاوَن وٲلۍ کینٛہہ، یہوٗدی کوٚر خط روان حضرت عبیدہس، اے عبیدہ، أسۍ کرو صلح تۄہہِ سۭتۍ، اَسہِ چھُنہٕ تۄہہِ سۭتۍ لڑُن تہٕ بِڑُن کینٛہہ، اس لیے کہِ اَسہِ چھَنہٕ تیٖژ ہمت کینٛہہ أسۍ ہٮ۪کو تۄہہِ سۭتۍ لٔڑِتھ۔ اَسہِ چھُنہٕ معلوٗم کینٛہہ کہِ تُہنٛد یہِ قوتُک کیٛاہ راز چھُ، تُہنٛدِ ییٚمہِ بُلندی ہُنٛد اور ییٚمہِ کامیٲبی اور فتوحاتن ہُنٛد کیٛاہ راز چھُ۔ اگر راز آسہِ معلوٗم کرُن، رُستُمن ییٚمہِ ساتہٕ حضرت علاء حضرمی بُلو رضی اللہ تعالیٰ عنہ کہِ ژٕ وَن تہٕ اَسہِ تُہنٛدٮ۪ن فتوحاتن ہُنٛد کیٛاہ راز چھُ؟ اور پتہٕ چھُ سُہ صحابی رسول فتوحاتن ہُنٛد راز بیان کران۔ بہرحال، مےٚ چھُنہٕ یہِ عرض کرُن کینٛہہ۔ یُتھُے حضرت عبیدہن خط روانہٕ کوٚر حضرت عمر فاروق رضی اللہ عنہس، حضرت یوں یِم دپان صلح کرو، مگر شرط چھُ امیر المومنین حضرت عمر یِن پانہٕ یور۔ حضرت عمر فاروق آے رضی اللہ تعالیٰ عنہ۔ اکھ مشہوٗر روایت چھِ کہِ غلام تہِ تُلُکھ سۭتۍ، بسا اوقات ٲسۍ پانہٕ سوار گژھان اور بسا اوقات ٲسۍ غلامس سوار کران، مگر جُبے مبارک اوس سُہ یُس پیوند زد اوس، یتھ واریاہن جاین کٲشِر پٲٹھۍ دجہِ آسہٕ لٲگِتھ۔ أتھۍ حالس منٛز وٲتۍ مُلکِ شام۔ حضرت عبیدہ اور بیٚیہِ کینٛہہ سٲتھی آیہِ استقبال کرنہِ۔ یُتھُے حضرت عبیدہ وٕچھان چھُ کہِ سٲنِس امیر صٲبس چھُ واریاہن جاین پیوند لٲگِتھ اتھ جُبے مبارکس، عرض کوٚرُن، حضرت، یِم چھِ امیر انسان، یِم چھِ شان و شوکت وٲلۍ، یِم چھِ دولت وٲلۍ، یِم چھِ ثروت وٲلۍ۔ میٲنۍ گُزٲرِش چھِ، جُبہ کٔرۍتو تُہۍ تبدیٖل، تُہۍ نیٖتو اکھ نوٚو جُبہ زیرِ تن کٔرِتھ۔ حضرت عمر فاروق چھُس غورٕ سان وٕچھان، اے عبیدہ، حسرت گٔیم، افسوٗس گٔیم، ژٕ چھُکھ یہِ کتھ بیان کران، اس لیے کہِ ژےٚ میلیووُے حضرت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِ ذٔریعہٕ سُہ لقب یُس کٲنٛسہِ انسانس میلیو نہٕ کینٛہہ۔ ژےٚ فرمووُے حضرت رسول پاک علیہ الصلوۃ والسلام، امین ہذہ الامہ، ژٕ ہسا چھُکھ میانہِ امتُک امانت دار، ژٕ چھُکھ میانہِ امتُک امین۔ اکوے امین چھُنہٕ کینٛہہ، یتھ امتس منٛز چھُ امین کرور بدی۔ امیُک معنی گوٚو تمام امینن ہُنٛد سردار گوٚو حضرت عبیدہ رضی اللہ عنہ۔ یِتھ پٲٹھۍ صدیق چھُ واریاہ، ہر صحابی چھُ صدیق، ہر ولی چھُ صدیق، اس لیے کہِ صداقت ورٲے چھَنہٕ ولایت میلان کینٛہہ، صداقت ورٲے چھَنہٕ صحابیت میلان کینٛہہ۔ امیُک معنی گوٚو تمام صدیقن ہُنٛد سردار چھُ صدیق اکبر رضی اللہ تعالیٰ عنہ۔ فاروق چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، مگر اکوے فاروق نہٕ کینٛہہ۔ یتھ دُنیاہس منٛز چھِ کرور بدی فاروق گُزریمٕتۍ۔ فاروقُک معنی گوٚو الذی فرق بین الحق والباطل، یُس حقس تہٕ باطلس درمیان امتیاز کرِ۔ اور پروردگار چھُ ہر متقیس، ہر پرہیزگارس، ہر ؤلیس یہِ صفت عطا کران۔ اکھ چشم چھُ عطا گژھان، ییٚمہِ سۭتۍ انسانس حقس تہٕ باطلس درمیان امتیاز گژھان چھُ۔ قرآن پاکس منٛز چھُ، "ومن یتق اللہ"، یُس تقوی اختیار کرِ، "یجعل لکم فرقانا"، تٔمِس کرو أسۍ صفت فرقان عطا، یعنی حقس تہٕ باطلس درمیان تمیٖز میلہِ تٔمِس۔ معلوم سپدیو، فاروق چھِ واریاہ، مگر تمام فاروقن ہُنٛد سردار چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ قاری چھِ واریاہ، ییٚکیٛاہ قاری صٲبن تہِ کٔر تلاوت، کرور بدی قاری چھِ وٕنکیٚس تہِ موجود، مگر سارنٕے قاریَن ہُنٛد سردار چھُ حضرت ابی ابن کعب رضی اللہ تعالیٰ عنہ۔ بہرحال، بہٕ اوسُس عرض کران، فرموس، ژٕ چھُکھ ییٚمہِ اُمتُک امیٖن، یوٗتاہ بوٚڑ بار لقب میلیو، ژٕ گژھکھ نہٕ یِژھ کتھ بیان کرُن کینٛہہ۔ کیٛاہ عبیدہ، سٲنۍ یہِ بُلندی، سون یہِ دبدب، سٲنۍ یہِ شوکت، سانٮ۪ن فتوحاتن ہُنٛد راز چھا یِمٕے جُبہ تہٕ قبہ؟ غور سان بوزِو نوجوان، أسۍ چھِ دپان شاید ٹیکنالوجی آسہِ، بلڈنگ آسہِ، اَسہِ تہِ آسن فلٲنی چیٖز، اُمت مسلمہ تہِ آسہِ عروجس پٮ۪ٹھ، سون دبدب تہِ آسہِ، سون ناو تہِ آسہِ۔ حضرت عمر فاروق چھُ یتھ سوالس جواب بیان فرماوان، اے عبیدہ، ژےٚ چھے نا پنٕنۍ حالت معلوم کینٛہہ؟ انا کنا اذل قوم، کیٛاہ أسۍ ٲسیا تمام دُنیاہس منٛز پست کینٛہہ؟ کیٛاہ ژےٚ چھے نا پننہِ حالتٕچ اطلاع کینٛہہ؟ ژےٚ چھے نا پنٕنۍ پستی معلوم کینٛہہ؟ مےٚ کوٚر نہٕ صحیح ترجمہٕ کینٛہہ۔ ژےٚ چھے نا معلوم کینٛہہ سٲنۍ حالت کیٛاہ ٲس؟ اَسہِ اوس نہٕ ناو ہٮ۪وان وول کانٛہہ، سون تذکر کرن وول اوس نہٕ کانٛہہ۔ اگر تاریخس مطالعہ کٔرِو، یِم تمہِ ساتہٕ عزت یافتہ قوم ٲسۍ، تِم ٲسۍ نہٕ عربہٕ والٮ۪ن ہُنٛد ناو ہٮ۪وان کینٛہہ، اس لیے کہ یِم گٔے رب تماشن سۭتۍ گِنٛدن وٲلۍ۔ حضرتو فرمووُس، یُس یہِ شان، بُلندی، عزت و احترام میلیو، فاعزنا اللہ بالاسلام، یہِ میلیو بس نبی سٕنٛدِ دیٖنہٕ سۭتۍ، نبی سٕنٛدِ غلٲمی سۭتۍ، قرآن مقدس ذٔریعہٕ یُس اَسہِ قرآن تھوٚم، نبی سُنٛد دامن روٚٹ اور اللہ تعالیٰ سٕنٛز اطاعت و فرما بردٲری لٲزم کٔر پننِس پانس پٮ۪ٹھ۔ یِہوٚے وجہ چھُ سانٮ۪ن فتوحاتن ہُنٛد، یِہوٚے اَمی ذٔریعہٕ میلیو عزت۔ اے عبیدہ، یاد تھاو، اگر أسۍ بیٚیہِ تِمنٕے چیٖزن منٛز عزت تلاش کوٚر، یہِ چیٖز ترٲوِتھ ییٚمہِ ذٔریعہٕ اللہ تعالیٰ ہن بُلندی اَسہِ عطا کٔر، یعنی قرآن، نبی سُنٛد دیٖن، نبی سٕنٛز سُنت، اللہ تعالیٰ سٕنٛز اطاعت ترٲوِتھ، اگر أسۍ بدل کُنہِ چیٖزس منٛز عزت تہٕ بُلندی تلاش کٔر، عبیدہ، یاد تھاو، تیٚلہِ کرِ اللہ تعالیٰ دُبارٕ تِتھے پٲٹھۍ أسۍ ذلیل، یِتھ پٲٹھۍ أسۍ گۄڈٕنیتھ ٲسۍ۔ وٕچھِو، آز تہِ چھُ مُسلمان دُنیاہس، دولتس، بنگلن تہٕ گاڑٮ۪ن منٛز عزت تلاش کران۔ یِم چھِنہٕ عزتٕکۍ چیٖز کینٛہہ۔ عزت چھُ ان العزۃ للہ ولرسولہ۔ عزت چھُ خۄداے سٕنٛدِس قبضس منٛز۔ ییٚمِس سُہ مالک تہٕ مولا خۄش گژھِ، تٔمِسٕے چھُ عزت عطا کران۔ تعز من تشاء، تذل من تشاء۔ ییٚمِس سُہ یژھِ، تٔمِس چھُ سُہ عزت عطا کران۔ بہرحال، بہٕ اوسُس عرض کتھ الگ کران کہ اُمت مسلمہ ییٖتِس ٹایمس یتھ نبی سٕنٛدِس وراثتس تھپھ ترٛایہِ، نبی سٕنٛدِس دیٖنس تھپھ ترٛایہِ، بُلندی سان روزِ دُنیاہس منٛز، بُلندی سان روزِ۔ اور ییٚمہِ ساتہٕ یہِ دامن چھوٗٹہِ، ییٚمہِ ساتہٕ یہِ نبی سُنٛد دیٖن چھوٗٹہِ، ییٚمہِ ساتہٕ یہِ نبی سُنٛد وراثت یی گواونہٕ، بس سُے آسہِ اُمت مسلمہ کہِ تبٲہی ہُنٛد سامان۔ أسۍ چھِ پانہٕ بس یہِ وراثت ضایع کٔرمٕژ۔ کرٕ پٮ۪ٹھ گٔے یہِ وراثت ضایع؟ یِمو حضراتو تاریخس پٮ۪ٹھ گہرٕ نگاہ آسہِ ترٲومٕژ، تِمن چھُ معلوم، ییٚمہِ ساتہٕ اُمت مسلمہ دُنیہٕچ حریص بنے، ییٚمہِ ساتہٕ اُمت مسلمہ دُنیہٕچ حرص تہٕ لالچ سوار گٔے، بس سُے اوس سانہِ پستی ہُنٛد سبب۔ تَنَے پٮ۪ٹھ گٔے سٲنۍ پستی شروع، سٲنۍ زبوں حٲلی شروع، سون ظلم و ستم شروع، ینہٕ پٮ۪ٹھ مسلمانو دُنیاہس ترجیح دِژ۔ حالانکہ مسلمان چھُنہٕ دُنیاہس کھاتس منٛز انان کینٛہہ، مسلمان چھُنہٕ دُنیاہس ترجیح دِوان دیٖنس پٮ۪ٹھ کینٛہہ، مسلمان چھُ دُنیا لُٹاونہٕ خٲطرٕ دیٖن باپتھ تیار، مسلمان چھُ پننِس رۄب سٕنٛز رضا خٲطرٕ تمام کائنات لُٹاونہٕ خٲطرٕ تیار۔ حضرت حسین احمد مدنی علیہ رحمہ، تِمن ییٚمہِ ساتہٕ 14 افراد آیہِ گرٕکۍ شہیٖد کرنہٕ، کٔمۍ تام صاحبن لیوٚکھ خط، حضرت واپس پھیٖرتو، یۄس مُہِم تۄہہِ چلٲوٕ، یۄس کٲم تۄہہِ کھڑا کٔروٕ، اتھ پٮ۪ٹھ پیوٚو تۄہہِ واریاہ مُصیٖبت جھیلٕنۍ، ییٖتیٛاہ تہٕ تیٖتیٛاہ افراد آیہِ تُہنٛدۍ ہلاک کرنہٕ، واپس أنِو تشریٖف۔ حضرت حسین احمد مدنی علیہ رحمہ چھِ خطس پٔتۍ کِنۍ جواب لیکھان شعرس منٛز، تیرے عشق میں کوہِ غم سر پہ لیا جو ہو سو ہو، عیش و نشاطِ زندگی چھوڑ دیا جو ہو سو ہو۔ میانہِ مولا، بہٕ سورُے کوٚرُم چانہِ باپتھ قۄربان، ژٕ گژھے مےٚ رٲضۍ گژھُن۔ یہِ دُنیا، یہِ دولت، بس چھِ چند دۄہن ہُنٛد سامان۔ سورہ کہفس اگر تُہۍ مطالعہ کٔرِو، اور کرُن تہِ گژھِ، جمعہ دۄہ گژھِ لٲزمن انسان سورہ کہف پرُن، اس لیے کہ فرمو رسول پاک علیہ الصلوۃ والسلامو، یُس جمعہ دۄہ تِتھے پٲٹھۍ سورہ کہفس تلاوت کرِ، ییٚمہِ اندازِ سورہ کہف نازل گوٚو، دجال سٕنٛدِ فتنہٕ نِش روزِ محفوظ۔ دجال سُنٛد فتنہٕ ہیٚکہِ نہٕ أمِس پٮ۪ٹھ اثر اندوز گٔژھِتھ کینٛہہ۔ کیٛاہ وجوہات چھِ؟ واریاہ حضرات، واریاہ سٲتھی، واریاہ دینی چاہت تھاون وٲلۍ چھِ مطالعہ کران، مگر زاگو نہٕ شوق بہٕ وٕچھِ ہا سورہ کہفس منٛز کیٛاہ مضامین چھِ، یہِ کِتھ پٲٹھۍ ہیٚکہِ انسانس دجٲلی فتنہٕ نِش محفوظ تھٲیِتھ، اتھ منٛز کیٛاہ تاثیرات چھِ۔ ییٚلہِ أسۍ سورہ کہفس مطالعہ کرو، بقول حضرت ابو الحسن علی میاں ندوی علیہ رحمہ، کہِ سورہ کہفس منٛز چھُ بس مادیت اور روحانیت آمٕژ بیان کرنہٕ۔ یِمنٕے دۄن چھِ ٹکر گژھان۔ سورہ کہفس منٛز چھُ اللہ تعالیٰ بطور خاص ژور قصہٕ بیان کران۔ اکھ گوٚو اصحاب کہفن ہُنٛد قصہٕ، باغ وٲلۍ سُنٛد قصہٕ، اور حضرت خضر اور حضرت موسیٰ علیہ الصلوۃ والسلام ہُنٛد قصہٕ، اور بیٚیہِ ذوالقرنین سُنٛد واقعہ چھُ اللہ تعالیٰ بیان کران۔ یِم ژۄشوَے قصہٕ چھِ یتھ پٮ۪ٹھ دلالت کران کہِ مادیتس اور روحانیتس ییٚلہِ ٹکر گژھان چھُ، تمہِ ساتہٕ چھُ روحانیت کامیاب گژھان، ایمان چھُ کامیاب گژھان، ایمان وول چھُ کامیاب گژھان، اللہ تعالیٰ ہس رٲضۍ کرن وول چھُ کامیاب گژھان۔ گۄڈٕنیتھ آو اصحاب کہفن ہُنٛد واقعہ بیان کرنہٕ۔ سُہ کیٛاہ چیٖز اوس؟ یتھ مُلکِ رومس منٛز تِم روزان ٲسۍ، سُہ بادشاہ اوس پانس سجدٕ کرناوان۔ یِم ستھ نوجوان یا شےٚ نوجوان، یِمو ٹھٲنۍ یہِ دِلس منٛز کتھ کہِ أسۍ کرون پنُن مالک رٲضۍ، چاہے دُنیا پیٚیِن برباد کرُن، چاہے پنٕنۍ جوٲنی پیٚیِن تباہ کرٕنۍ، پنٕنۍ ارمانن پیٚیِن سوٗر کرُن، مگر اسہِ چھُ بالکل ارادٕ کوٚرمُت، پنُن مالک تہٕ مولا کُنہِ حالس منٛز چھُنہٕ اسہِ ناراض کرُن کینٛہہ۔ سورُے رٲیِن، دُنیا گژھن تباہ و برباد، سانہِ خوشی گژھن پامال، سون عزت گژھن پامال۔ تو نہ چھوٹے مجھ سے یا رب، تیرا چھوٹنا ہے غضب، یوں میں راضی ہوں مجھے چاہے زمانہ چھوڑ دے۔ نفع دینی دیکھ تو، دنیا کی بہبودی نہ دیکھ۔ اور أسۍ مسلمان، أسۍ چھِ دُنیہٕچ بہبوٗدی وٕچھان، دیٖن لُٹِن، نوجوٲنی لُٹِن، میانہِ بیٹی ہُنٛد عزت لُٹِن، ڈسکو ڈانس کٔرِن اور تٔمِس نژنٲیِن یِم ظٲلِم انسان۔ مگر مےٚ چھُنہٕ کانٛہہ پرواے کینٛہہ، میون دُنیا گژھِ آباد گژھُن، میون کمپلیکس گژھِ تیار گژھُن، میٲنۍ گٲڑۍ گٔژھ مےٚ میلٕنۍ، میٲنۍ چاہت تہٕ مرضی گٔژھ مےٚ پوٗرٕ گژھٕنۍ، بہٕ گوٚژھُس پننہِ علاقُک اکھ بوٚڑ بار مالدار بنُن، مےٚ گٔژھ مرسڈیز کار میلٕنۍ، اکھ لگژری زندگی گٔژھ مےٚ میلٕنۍ۔ اور یُس ایمان وول چھُ آسان، تٔمۍ سُنٛد دِلٕچ صدا کیٛاہ چھِ آسان؟ تو نہ چھوٹے مجھ سے یا رب، یا اللہ، بس ژٕ گژھکھ مےٚ چھوٗٹُن کینٛہہ، چٲنۍ ناراضگی چھِ میون موت میانہِ مولا۔ تو نہ چھوٹے مجھ سے یا رب، تیرا چھوٹنا ہے غضب، یوں میں راضی ہوں مجھے چاہے زمانہ چھوڑ دے۔ اور ایمان وٲلۍ سُنٛد صدا، نفع دینی دیکھ تو، دنیا کی بہبودی نہ دیکھ، مرضی حق پر نظر رکھ اپنی کمزوری نہ دیکھ، تو اکیلا تیرے دشمن سینکڑوں یہ بھی نہ دیکھ، قدرت حق پر نظر رکھ اپنی کمزوری کوئی نہ دیکھ۔ ایمان وول چھُنہٕ کمزوری وٕچھان کینٛہہ۔ یِم ستھ یا شےٚ نوجوان، پوٗرٕ حکوٗمت چھُ مُخٲلِف، بادشاہ چھُ دپان سجدٕ کٔرِو، یِمو کوٚر ارادٕ کہِ رۄب کرہون نٲضۍ، سٲنۍ جوٲنی لُٹِن، سون دُنیا لُٹِن۔ اور مفسرین چھِ لیکھان، یِم ٲسۍ کھاتا پیٖتا گرانٕکۍ، یِم ٲسۍ مالدار گرانٕکۍ، یِم ٲسۍ اکہِ اعلیٰ گرانٕکۍ، مگر یِمو کوٚر یہِ چیٖز ارادٕ کہِ زٔمیٖن چھُ واریاہ کُشادہ، یتھ مُلکس منٛز اگر نہٕ عبادت خداوندی دِیَن کرنہٕ کینٛہہ، کُنہِ جایہِ گژھو، غارس منٛز روزو، مگر پنُن مالک تہٕ مولا چھُ اَسہِ رٲضۍ کرُن۔ اس لیے کہ سانہِ مقصد زندگی چھُ یِہوٚے۔ سون مقصد زندگی چھُنہٕ دُنیا کینٛہہ۔ بقول اکبر الہ آبادی علیہ رحمہ، تِم ٲسۍ فرمان کہ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ مقصد زندگی ہے طاعت حق، عبادت خداوندی۔ مقصد زندگی ہے طاعت حق، نہ کہ فکر جہاں میں پڑنا ہے۔ یہِ چھُ مقصد زندگی۔ باقی کھیوٚن چیوٚن، بلڈنگ، مکانات، یہِ چھُ کٲفر تہِ تیار کران، یہِ چھُ ملحد تہِ تیار کران۔ سانہِ کھۄتہٕ اعلیٰ مسلمان سُنٛد مقصد چھُنہٕ یہِ کینٛہہ۔ بہٕ اوسُس عرض کران، یِمو کوٚر ارادٕ، دوٚپُکھ، اگر نہٕ ییٚتہِ عبادت یِیَن کرنہٕ، غارس منٛز روزو، جنگلس منٛز روزو، فاقہٕ دِمو، مگر پنُن مالک چھُ اَسہِ رٲضۍ کرُن۔ درٛاے یِم نوجوان، ہوٗن تہِ درٛاو سۭتۍ۔ یُتھُے أکِس غارس منٛز ژایہِ، کینٛہہ توشہٕ اوس سۭتۍ، سُہ گوٚو ختم۔ تَمہِ بعد چھِ یِمن آرام یِوان، آرام ترٛاوان۔ یُتھُے آرام یِمو ترٛوو، اللہ تعالیٰ چھُ فرماوان، أسۍ ٲسۍ یِمن کروٹ پلٹاوان پانے، أسۍ ٲسۍ یِمن لرِ پھِرُن دِوان۔ نوجوان تھاین یاد، یُس انسان، یُس بندے خدا رۄب سٕنٛدِ خٲطرٕ مصیبت جھیلان چھُ، قربٲنی دِوان چھُ، تٔمۍ سٕنٛز قربٲنی چھَنہٕ رایگاں گژھان کینٛہہ، سۄ محنت چھَنہٕ ضایع گژھان کینٛہہ۔ یُس تہِ انسان قربٲنی پیش کرِ، ییٚمہِ اعتبار قربٲنی پیش کرِ، یُس انسان ییٖژ قربٲنی پیش کرِ، تیوٗتاہ قربِ خداوندی اور تیٖژ عنایت چھِ تٔمِس اللہ تعالیٰ سٕنٛز میلان۔ بقول حکیم اختر صٲب علیہ رحمہ، تِم ٲسۍ فرمان، یُس ییٖژاہ قربٲنی دی، جس کا جتنا مجاہدہ، یُس ییٖتیٛاہ غم، پریشٲنی، مصیبت جھیلہِ پننِس رۄب سٕنٛدِ رضا خٲطرٕ، تٔمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز تیٖژ عنایات آسان۔ اور عربی وٲلۍ کیٛاہ چھِ ونان؟ العطایا علی قدر البلایا۔ انسانس چھُ تمی اعتبار اللہ تعالیٰ عنایت کران، ییٖتیٛاہ سُہ مصیبت جھیلہِ، ییٖتیٛاہ سُہ غم کرِ برداشت۔ ساروی کھۄتہٕ زیادٕ غم چھِ جھیلان انبیاء کرام، اور انبیاء کرامو منٛز چھِ ساروی کھۄتہٕ غم یِم برداشت کٔرۍ، تِم کٔرۍ حضرت رسول پاک علیہ الصلوۃ والسلامو۔ حضرتو کٔرۍ برداشت، اور ساروی کھۄتہٕ تھوٚد مقام و مرتبہ میلیو رسول پاک علیہ الصلوۃ والسلام۔ أسۍ چھِنہٕ برداشتی کرنہٕ خٲطرٕ تیار۔ مولانا، میون دل چھُنہٕ نمازٕے مانان پرٕنۍ۔ مےٚ اوس أتی نوجوان فون کران، دل چھُم نہٕ ماننٕے۔ مےٚ اوس کیٛاہ خۄداے سٕنٛدۍ بندا، کیٛاہ أسۍ چھا دِلٕکۍ پیروکار؟ دل مانہِ تہٕ کرٕ، نفس مانہِ تہٕ کرٕ، ماحول مانہِ تہٕ کرٕ، دُنیا مانہِ تہِ کر، فلٲنی صٲب مانہِ تہِ کر۔ ایمان وول چھُنہٕ یہِ وٕچھان کینٛہہ، ایمان وول چھُ ہر حالس منٛز چھِ عبادت خداوندی مےٚ کرٕنۍ۔ میون دل مےٚ ساتھ دی، میون ماحول مےٚ ساتھ دی، مےٚ چھُ ہر حالس منٛز دیٖن اپناوُن، مےٚ چھُ ہر حالس منٛز نبی سُنٛد دیوان بنُن، مےٚ چھِ دیوانگی اکہِ اکہِ ادا ذٔریعہٕ پیش کرٕنۍ۔ میون بُتھ، میون وۄتھُن بِہُن، میٲنۍ اکھ اکھ ادا گژھِ شریعت و سنت مطابق آسٕنۍ۔ چاہے دُنیا مےٚ رٲضۍ گژھِ یا ناراض گژھِ، مےٚ چھُنہٕ کانٛہہ دُنیا وٲلۍ سُنٛد پرواہ کرٕنۍ کینٛہہ۔ اور یُس انسان ماحولٕچ مطابقت کران چھُ، ماحولٕچ پرواہ کران چھُ، سُہ تھٲیِن بالکل دِلچہِ تختی پٮ۪ٹھ یہِ کتھ لیکھِتھ، سُہ نی پنُن دیٖن و ایمان تباہ تہٕ برباد کٔرِتھ۔ ابو طالبس کیٛاہ گوٚو؟ اخترت النار علی العار۔ اے محمد علیہ الصلوۃ والسلام، بہٕ کرٕ ہا چون دیٖن اختیار، مگر تانہٕ دِیَن لُکھ، پامہٕ دِیَن لُکھ، بہٕ چھُسے تانو بجائے نارے برداشت کرنہٕ خٲطرٕ تیار، مگر چون دیٖن اختیار کرنہٕ۔ یِہوٚے چھِ حالت۔ صحیح چھا کِنہٕ غلط چھُ؟ واریاہن چھُ آڑ یِوان ماحول۔ أسۍ چھِنہٕ ماحولٕکۍ بنٛدٕ کینٛہہ۔ ییٚمہِ ساتہٕ کلمہ طیبہ لا الہ الا اللہ اقرار کوٚر مسلمانو، تَمہِ ساتہٕ تھوٚو نہٕ ایکسیپشن کینٛہہ، استثناء وول کلمہٕ پوٚر نہٕ کینٛہہ، الا فلٲنی، لا الہ الا اللہ، الا ماحول۔ یا اللہ، بہٕ کرٕ چٲنۍ عبادت و بندگی، بہٕ کرَتھ ژٕ رٲضۍ، مگر ماحول گژھٮ۪م ساتھ دیُن۔ والد صٲب گژھِ مانُن، والدہ گژھِ مانٕنۍ، میٲنۍ گرٕ واجِنۍ، میٲنۍ دِلُک قرار گژھِ مےٚ مانٕنۍ، میون ماحول گژھِ مےٚ مانُن۔ یِم ایکسیپشنز چھنہٕ کینٛہہ کلمس منٛز۔ الا اللہ، میانہِ مولا، بس ژٕ گژھکھ مےٚ رٲضۍ گژھُن۔ دُنیا مےٚ ساتھ دی یا نہ دی، میون تمام دُنیا مےٚ یک طرفہٕ ترٛایہِ یا نہ ترٛایہِ، میانہِ مولا، بس ژٕ کرتھ بہٕ رٲضۍ۔ یِم چھِ ایمٲنی کتھٕ۔ اور یہِ چھِ زندگی ہٕنٛز اصل پوٗنٛجی، عبادت خداوندی۔ بہٕ اوسُس عرض کران، یُتھُے یِم نوجوان درٛایہِ، اور فرمان، أسۍ ٲسۍ یِمن کروٹ پلٹاوان، اس لیے کہ یُس یِژھ قربٲنی دِوان چھُ، اللہ تعالیٰ چھُ تٔمِس تَمہِ اعتبار نوازان۔ یِمو کوٚر قربان پنٕنۍ زندگی، پنُن وطن، پنُن تمام ٹھاٹھ باٹھ کوٚر یِمو قربان، اور اللہ تعالیٰ چھُنہٕ قربان کرن وٲلۍ سٕنٛز قربٲنی قبوٗل، رد کران کینٛہہ۔ رد چھنہٕ گژھنٕے، اللہ تعالیٰ چھُ عنایتو سۭتۍ نوازان تٔمِس، یُس ییٚمہِ اعتبار قربٲنی پیش کرِ۔ نوجوان دپان، مولانا، لڑکی چھوٗٹٕنۍ چھِ واریاہ مُشکل۔ قربٲنی کٔرِو پیش۔ حدیث پاکس منٛز چھُ، اگرچہِ کلام کوٚر محدثینو، البتہ مانان چھِ بالکل صحیح روایت، من عشق وکتم ثم عفا، ییٚمِس انسانس عشق گوٚو کٲنٛسہِ سۭتۍ اور پتہٕ کٔرٕن پاک دامنی اختیار، چھُپووُن یہِ، ظٲہِر کوٚرُن نہٕ کینٛہہ، بالکل پاک دامن روٗد۔ عشق گوٚس مگر پاک دامن زندگی کٔرٕنۍ یہِ کینٛہہ، ہرگز نہٕ کینٛہہ۔ میانہِ مولا، دِل کۭتیاہ تقاضہٕ کَرٮ۪م، ژٕ چھُکھ مےٚ رٲضۍ کرُن۔ اور اگر یِہوٚے کوٚڑن تھٲیِتھ یِم ییٚمہِ دُنیا منٛز نیرِ، فرمو رسول پاک علیہ الصلوۃ والسلام، مات شہید، شہادتُک موت گوٚژھ نصیب۔ یہِ چھُنہٕ سہل کہِ یُس انسان خۄداے سٕنٛدِ خٲطرٕ قربٲنی پیش کرِ، تٔمِس چھُ اللہ تعالیٰ تَمہِ اعتبار نوازان، یُس ییٖژ بٔڑ قربٲنی پیش کرِ۔ حضرت مولانا روم علیہ رحمہ چھُ اکھ قصہٕ بیان کران۔ اکھ بادشاہ اوس حضرت ابراہیم بن ادہم علیہ رحمہ، یُس بلخُک بادشاہ اوس، بٔڑ بار سلطنت تہٕ بادشاہت ٲسٕس۔ حضرتس آو اکہِ دۄہ جنوٗن، یعنی اکھ سُہ اللہ تعالیٰ سُنٛد محبت گوٚو غٲلب، کٔرٕکھ یہِ سلطنت ترک۔ دوٚپُکھ، بس یاد خداوندی کرو۔ کیٛاہ وجوہات بنے، مےٚ چھُنہٕ سُہ عرض کرُن کینٛہہ۔ درٛایہِ کُنی کِس یا نیشاپور کِس جنگلس منٛز، لٔجِکھ عبادت کرٕنۍ، مگر بالکل بے سر و سامانی منٛز۔ اللہ تعالیٰ اوس آسمان پٮ۪ٹھ رزق نٲزِل کران۔ نہ حض مولوی صٲب، یِم کہانی چھِوا تُہۍ تہِ بیان کران، آسمان پٮ۪ٹھ گژھِ ہا رزق نٲزِل؟ کیٛازِ ہیٚکہِ نہٕ گٔژھِتھ؟ ییٚلہِ بنی اسرائیلس خٲطرٕ اللہ تعالیٰ آسمان پٮ۪ٹھ اوس دسترخوان نٲزِل کران، ییٚلہِ حضرت مریم علیہ الصلوۃ والسلامس، کلما دخل علیہا زکریا المحراب وجد عندها رزقا قالت یا مریم أنى لك هذا قالت هو من عند الله۔ اے زکریا علیہ الصلوۃ والسلام، یہِ چھُم پروردگار پننیو خزانو منٛز عطا کران، انن وول نہٕ کینٛہہ، رۄب چھُ عطا کران، غٲب منٛز رزق عطا کران، اس لیے چھُنہٕ کانٛہہ مُشکل۔ ییٚلہِ پٔتمِس کٲنٛسہِ قوم کِس فردس میلہِ، سٲنِس نبی سٕنٛدِس اُمتیَس کیٛازِ میلہِ نہٕ؟ اوس جنگلس منٛز اکھ پلیٹ نٲزِل گژھان، سُہ اوس تیوٗت معطر، سورُے جنگل اوس اَمہِ سۭتۍ معطر گژھان، تیوٗتاہ بہتریٖن شاندار رزق۔ اَتہِ اوس اَمہِ برونٛٹھ اکھ درویشہ عبادت کران۔ حضرت مولانا روم علیہ رحمہ فرماوان کہِ سُہ اوس گاسہٕ لونان، پتہٕ اوس ٹھیلس منٛز بران، اوس بازر گژھان، سُہ گاسہٕ کٕنان تہٕ یِوان بیٚیہِ تہٕ کران اللہ اللہ، گُزر بسر اوسُس گژھان۔ اکہِ دۄہ کوٚرُن رۄبس عرض، یا اللہ، مےٚ چھُس یہِ ٹایم لگان گاسہٕ لوننس، پتہٕ ٹھیلس برنس، پتہٕ ہورٕ واتناونس، پتہٕ کٕننس۔ اگر ژٕ مےٚ میانہِ مولا غٲب منٛز رزق عطا کرِہکھ، تہٕ بہٕ کرٕ ہا یہِ وقت تہِ چٲنِس عبادتس منٛز، چانہِ ذِکرِ منٛز خرٕچ۔ یُس توکل کرِ، حدیث پاکس منٛز چھُ، لو انکم تتوکلون علی اللہ حق توکلہ، اے میانیو اُمتیو، اگر تُہۍ تِتھے پٲٹھۍ توکل کٔرِو رۄبس پٮ۪ٹھ، یِتھ پٲٹھۍ حق چھُ توکل کرنُک، یرزقون کما یرزق الطیور، پروردگار کرِ تِتھ پٲٹھۍ رزق عطا، یِتھ پٲٹھۍ پرندن چھُ رزق عطا کران، تغدو خماصا وتروح بطانا، صُبحن چھِ خٲلی یٔڈ ہٮ۪تھ تِم نیران پننہِ گھونسلہ منٛز نٮ۪بر، مگر شامن چھِ یٔڈ بٔرِتھ یِوان، نہ کانٛہہ دُکان، نہ کانٛہہ تجارت، نہ کانٛہہ مُلازمت۔ مگر توکل ییٚمِس آسہِ۔ یِتھ پٲٹھۍ حق چھُ توکل، اعلیٰ توکل۔ تہٕ بہرحال کوٚر أمۍ توکل، نیوٗن سُہ ٹھیلَے ترٛٲیِتھ ژھٕنِتھ۔ سمندرس منٛز لگوو نہٕ یتھ ژٔٹِتھ نیوٗن نہ۔ اوس أمِس تہِ اکھ رزقہٕ پلیٹا نٲزِل گژھان، مگر سُہ اوس نہٕ زیادٕ عالیشان آسان کینٛہہ۔ کھٮ۪وان اوس یہِ۔ ییٚمہِ ساتہٕ حضرت شیخ ابراہیم بن ادہم علیہ رحمہ اور گٔے، تِمن خٲطرٕ اوس اکھ تیُتھ پلیٹا نٲزِل گژھان، سُہ اوس سٲرسٕے جنگلس نِوان معطر کٔرِتھ۔ أمۍ دوٚپ، راتھ آو یہِ درویشا، بہٕ چھُس پرانا آدمی، مےٚ گوٚو واریاہ ٹایم ذکر و اذکار کران، مگر میانہِ خٲطرٕ کیٛاہ چھُنہٕ یوٗت شاندار پلیٹ نٲزِل گژھان؟ یہِ کیٛاہ راتھ آو یہِ؟ راتھ لوٚگ أمۍ اللہ اللہ کرُن، راتھ لوٚگ أمۍ ضربہٕ لگاونہِ۔ میانہِ خٲطرٕ کیٛاہ چھُنہٕ یوٗت شاندار؟ گۄڈٕ گژھِ ہے مےٚ میلُن، بعد میں گژھِ أمِس میلُن۔ اللہ تعالیٰ ہس کُن گوٚو متوجہ۔ الہام گوٚس، اے میانہِ بندٕ، کم سے کم پانس کُن تہِ ترٛاو نظرا۔ ژٕ آوُکھ ٹھیلہٕ قربان کٔرِتھ، یہِ صاحب آو سلطنت قربان کٔرِتھ۔ ژےٚ کٔرٕتھ ٹھیلہٕ قربان، أمۍ کٔر بادشاہت قربان، أمۍ لُٹو بادشاہ، ژےٚ لُٹو ٹھیلہٕ۔ دۄشوٕنی پٮ۪ٹھ آسہِ آقایہِ عنایتہ، افنجعل المسلمین کالمجرمین؟ کیٛاہ مجرم تہٕ فرمانبردار آسیا برابر؟ ڈسکو ڈانس کرن وول لڑکی سۭتۍ مزٕ لُٹاون وول، اللہ تعالیٰ ہس برونٛہہ کنہِ فریاد کرن وول، سُہ نوجوان یُس راتس آسہِ عبادت خداوندی کران، پنُن مصلی آسہِ تر نِوان کٔرِتھ اور اللہ تعالیٰ ہس کُن متوجہ آسہِ، غم آسہِ برداشت کران، تٔمۍ سُنٛد تہٕ ییٚمِس لڑکی سۭتۍ پھیرن تھورن وٲلۍ سُنٛد مقام و مرتبہ آسہِ برابر؟ بالکل نہٕ کِہیٖنۍ۔ واضح فرق آسہِ، واضح فرق۔ آسمان و زمین آسہِ فرق۔ یُس یُس قربٲنی دی، تٔمِس چھُ اللہ تعالیٰ تِتھَے پٲٹھۍ نوازان۔ بہرحال، عرض اوسُس بہٕ کران، اَسہِ نی واریاہ پوٗنٛجی لُٹٲیِتھ۔ حضرتو یۄس ترٛایے، ییٖتِس ٹایمَس اُمتِ مسلمہ دِل و جان سان تھپھ ٲس ترٛٲوِتھ، عزت سان ٲس زندگی گُزاران۔ یِمن ہٕنٛدۍ آز أسۍ غلام بنیمٕتۍ چھِ، یہوٗد، نصارہ، پریشان چھِ أسۍ تِمن برونٛہہ کنہِ آسان، تِہنٛدۍ تلوٕ چاٹان، تِمن برونٛہہ کنہِ مِنت آسان کران۔ تِمے ٲسۍ مسلمانن ہٕنٛدۍ غلام أکِس دورس منٛز۔ وجہ کیٛاہ گوٚو؟ بس، مےٚ کوٚر عرض کہِ حریص ینہٕ پٮ۪ٹھ مسلمان دُنیہُک بنیو اور نبی سٕنٛز وراثت ینہٕ پٮ۪ٹھ امت مسلمان گوٚو، وۄنۍ چھُ تھوڑا بہت اسہِ پوٗنٛجی کینٛہہ نصیب۔ اور تمہِ پوٗنٛجی ہُنٛد حال تہِ کیٛاہ چھُ؟ یعنی اکثر وافر مقدارس منٛز یۄس وراثت ٲس حضرت رسول پاک علیہ الصلوۃ والسلام ترٲومٕژ، سۄ وراثت نی امت مسلمان ضایع کٔرِتھ۔ وۄنۍ چھُ تھوڑا بہت کینٛہہ مقدار حٲصِل، اور سۄ مقدار تہِ چھِ واریاہ خراب اسہِ، سۄ چھَنہٕ صحیح اندازس منٛز ادا گژھان کینٛہہ۔ مثلاً بہٕ کرٕ عرض، أسۍ چھِ الحمدللہ سٲری نماز پرن وٲلۍ۔ اکھ اکثر حصہٕ چھُ امتُک بالکل مسجدو نِش تہِ خٲلی، نمازو نِش محروم۔ أسۍ چھِ کم سے کم وابستہٕ نمازِ سۭتۍ، مگر تمہِ نمازِ ہُنٛد حال کیٛاہ چھُ؟ أسۍ چھِ سٲری زانان۔ مُلٲزِم چھُ آسان نمازِ منٛز مُلازمتس منٛزٕے، ڈاکومنٹس چیک کران یا رُشوت گٔنٛزراوان کہِ کوٗتاہ میلیو۔ تجارت وول چھُ آسان تجارتس منٛز مگن، دُکاندار چھُ آسان دُکانس حساب کران۔ اگر نوجوانس کٲنٛسہِ لڑکی سۭتۍ کینٛہہ تعلق وغیرہ اوس، سُہ چھُ آسان تٔمِس سۭتۍ گفتگو کران نمازِ منٛز۔ یہِ چھُ سانہِ عبادتُک حال۔ حالانکہ نمازِ ہُنٛد مقصد کیٛاہ اوس؟ اقیموا الصلاۃ لذکری۔ اے میانیو بندو، نماز گٔژھ بس سراپا میٲنِس یادس منٛز ڈوٗبِتھ آسٕنۍ۔ یعنی انسان سٕنٛز نماز گٔژھ بالکل متوجہ الی اللہ آسٕنۍ۔ یہِ گژھِ ہے انسان سُنٛد دل یادِ خداوندی سۭتۍ لبریز کرناوٕنۍ۔ ییٚلہِ نہٕ نمازِ منٛز اللہ تعالیٰ یاد پیوٚو، تُہۍ ؤنۍتو دُکاندار صٲب، کتہِ کتہِ دُکانس پٮ۪ٹھ اللہ تعالیٰ ہس یاد؟ ییٚمِس نوجوانس نمازِ منٛز رۄب سٕنٛز یاد نصیب گٔے نہٕ کینٛہہ، کالجس منٛز، سکوٗلس منٛز ڈسکو ڈانس کرنہٕ وِزِ کتہِ پیٚیہِ أمِس پروردگار یاد؟ ییٚمِس مُلٲزِمس اللہ تعالیٰ نمازِ وِزِ یاد پیوٚو نہٕ کینٛہہ، تٔمِس کتہِ پیٚیہِ دفترس منٛز اللہ تعالیٰ یاد؟ مقصد اوس نمازِ ہُنٛد اقیموا الصلاۃ لذکری۔ اور یہِ نماز کیٛاہ چھُ؟ حدیث پاکس منٛز چھُ فرمو نبی پاک علیہ الصلوۃ والسلام، اذا صلی العبد، بندہ مومن ییٚمہِ ساتہٕ نماز پران چھُ، یناجی ربہ، پننِس پروردگارس سۭتۍ چھُ سرگوشی کران، ہم کلام چھُ سپدان۔ یہِ آیت پرُن، الحمد للہ رب العالمین، ربن دیُتُس جواب، حمدنی عبدی، ابن ماجہ، الرحمن الرحیم، اثنی علی عبدی، أکِس أکِس آیتس چھُ جواب میلان۔ ہم کلام چھُ بندہ مومن، اللہ تعالیٰ چھُ متوجہ، مگر بندہ مومن چھُ دُکانس، بندہ مومن چھُ نماز چھُ ملازمت کران، نوجوان چھُ لڑکی سۭتۍ گفتگو کران، اللہ تعالیٰ چھُ متوجہ۔ اور یُس نماز اللہ تعالیٰ، یِہوٚے مقدار چھِ اَسہِ، یِہوٚے ساری چیٖز کٔرِو قیاس أتھۍ پٮ۪ٹھ۔ پننہِ روزٕ، پنٕنۍ زکوٰۃ، پنٕنۍ ذِکِر، پنٕنۍ تلاوت، أتھۍ پٮ۪ٹھ کٔرِو حساب۔ بہرحال رٲے اَسہِ واریاہ عمل، مےٚ چھُ عرض کرُن اکھ بُنیٲدی اکھ مضموٗن۔ واریاہ اعمال رٲے تِموٕے یۄس اَسہِ واریاہ وراثت نی ضایع کٔرِتھ، یۄس واریاہ پوٗنٛجی اَسہِ ضایع کٔر، تِموٕے اعمالو منٛز نی اکھ بٔڑ بار عمل، سۄ گوٚو دُہٕچ عمل ضایع کٔرِتھ۔ امت مسلمہ چھِنہٕ اللہ تعالیٰ زارٕ پار کران وۄنۍ کینٛہہ۔ بالکل یہِ سورُے یک برگی نی امت مسلمان یہِ دُعا مٔشرٲیِتھ۔ حالانکہ امت مسلمہ سٕنٛز فلاح تہٕ کامیٲبی ہُنٛد دارمدار چھُ دُعاہن پٮ۪ٹھ۔ اگرچہِ واریاہ اسباب چھِ، مگر اکھ خاص سبب چھُ دُعا۔ اللہ تعالیٰ چھُ فرمان، "ادعونی"، میانیو بندو، تُہۍ منٛگِو مےٚ، تُہۍ کٔرِو مےٚ درخواست، "استجب لکم"، بہٕ کرٕ تُہُنٛد دُعا قبوٗل، بہٕ کرٕ تُہُنٛد دُعا قبوٗل۔ رۄب فرمان، "منٛگِو، منٛگِو۔" اور أسۍ چھِنہٕ منٛگن وٲلۍ کینٛہہ، أسۍ چھِنہٕ رۄبس زارپار کرن وٲلۍ کینٛہہ۔ امت مسلمہ چھِ بالکل دُعا مٔشرٲومٕتۍ۔ حالانکہ یتھ دورس منٛز از امت مسلمہ زندگی گُزاران چھِ، ییٚمہِ چہِ زبوں حالی چھنہٕ کٲنٛسہِ پٮ۪ٹھ پوشیدہ کینٛہہ، ییٚمِکۍ مصائب تہٕ غم چھِنہٕ کٲنٛسہِ پٮ۪ٹھ پوشیدہ کینٛہہ۔ ہر انسانس، أکِس ان پڑھس تہِ چھُ معلوٗم امت مسلمہ کمن مسٲیلن ہُنٛد شکار چھِ، کمن مشکلاتن ہُنٛد شکار چھِ۔ یعنی بالکل پیچیدہ مسٲیل چھِ، واریاہ مشکل کڑی منٛز چھِ امت مسلمہ پھسیمٕژ، مگر دُعا زارپار کرن وول چھُنہٕ اللہ تعالیٰ ہس کٕہٕنۍ۔ حالانکہ فرمو رسول پاک علیہ الصلوۃ والسلامو، ییٚمہِ ساتہٕ میٲنِس امتس ستاون وٲلۍ آسن، پریشان کرن وٲلۍ آسن، یِمن پٮ۪ٹھ ظُلم ڈہاون وٲلۍ آسن، پتہٕ آسہِ نہٕ میٲنِس امتس ساتھ دِنہٕ وول کٕہٕنۍ، یِمن خٲطرٕ آواز بُلند کرن وول کٕہٕنۍ۔ از ترٲیِو تمام امتس نگاہ، ستاون وٲلۍ چھِ واریاہ، پریشان کرن وٲلۍ چھِ واریاہ، ظُلم ڈہاون وٲلۍ چھِ واریاہ، عزت لُٹاون وٲلۍ چھِ واریاہ، جوٲنی تباہ کرن وٲلۍ چھِ واریاہ، مگر امت مسلمہ چھُنہٕ کانٛہہ حامی و ناصر کینٛہہ۔ کانٛہہ ساتھ دِنہٕ وول چھُنہٕ امتس۔ زیادٕ کھۄتہٕ زیادٕ تماش گیٖر واریاہ، تماش وٕچھان یا تبصرٕ کران یا تبادلہ خیال کرن وٲلۍ چھِ واریاہ۔ مےٚ بوٗز خبرا تہٕ مےٚ کوٚر پنُن تبادلہ خیال بیٚیِس نِش۔ بیٚیہِ بوٗز خبرا، تٔمۍ تہِ کوٚر تبصرہ۔ بس تبصرٕ چھِ چلان تبصرٕ۔ یۄس کوٗشش امت خٲطرٕ کرٕنۍ ٲس، امت مسلمہ چھنہٕ کانٛہہ کوٗشش کران۔ بالکل پننٮ۪ن گۄناہن منٛز چھِ مگن امت مسلمہ۔ نوجوان چھُ پننہِ نوجوٲنی سۭتۍ مشغوٗل اور تاجر چھُ تجارتس سۭتۍ مشغوٗل، مُلٲزِم چھُ مُلازمتس سۭتۍ مشغوٗل اور امتس مچے تبٲہی۔ کٲنٛسہِ انسانس چھنہٕ پریشٲنی کینٛہہ۔ بہٕ کرو تۄہہِ بطور خاص عرض، اکھ خاص طبقہٕ یُس تقریباً 2 ؤرین پریشان چھُ۔ أسۍ چھِ دیٖنٕکۍ دعویدار، علماء سٕنٛدِ محبتٕکۍ دعویدار اور نبی سٕنٛدِ محبتٕکۍ دعویدار اور ییٚمہِ امتٕکۍ دعویدار چھِ أسۍ۔ تُہۍ ؤنۍ تو أسۍ حضرات، یِم أسۍ دیٖنی چاک تھاوَن وٲلۍ چھِ، أسۍ دیٖنس سۭتۍ وابستہٕ وٲلۍ چھِ، نمازن سۭتۍ، مسجدن سۭتۍ وابستہٕ وٲلۍ چھِ، أسۍ ؤنۍ تو کانٛہہ راتھ پھٕٹرٲوا، زارپار کریٛا پروردگارس، یا اللہ، یہِ امت چھُ پریشان، امتس کر رحم۔ اکھ خاص طبقہ آو نشان بناونہٕ، یا اللہ تِمن کر مدد، تِمن کر قوت تہٕ فتح نصیب۔ بالکل نہٕ کِہیٖنۍ۔ یہِ چھِ اَسہِ دیٖندارن ہٕنٛز حالت۔ یُس نوجوان چرس چٮ۪وان، یِم افراد مسجدو نِش دوٗر، یِم افراد دیٖن نِش دوٗر، تِم کتہِ ودن؟ ییٚلہِ نہٕ مےٚ ووٚد، ییٚلہِ نہٕ تۄہہِ ووٚدوٕ، یتھ امت مسلمس کُس ودِ؟ اس لیے یتھ حالس منٛز، یِمن حالاتن منٛز چھُ امتس اللہ تعالیٰ سُنٛد در لٲزم رٹُن لٲزم، نتہٕ ہیٚکہِ نہٕ سٲنۍ حالت بدلِتھ کینٛہہ۔ سٲنۍ امت مسلمٕچ کایا پلٹن واجِنۍ چھنہٕ کینٛہہ، یوٚتام نہٕ امت مسلمہ ربس کُن ہماتن مشغوٗل گژھِ، مشغوٗل نہٕ کینٛہہ، نانگڑ یوٚتام نہٕ اللہ تعالیٰ ہس لگہِ امت مسلمہ۔ اس لیے چھُ سون نبی یژھان میانہِ امتُک مزاج گژھِ زارپارُک آسُن، یِم گژھن منگن وٲلۍ آسٕنۍ۔ اوے کٔرٕکھ قولاً تہٕ عملاً تیٖژ اہمیت دُعہٕچ بیان۔ اگر تُہۍ دُعان متعلق احادیث وٕچھِو، تیٖتۍ احادیث چھِ اور تیٖژ اہمیت چھُ اللہ حضرت رسول پاک علیہ الصلوۃ والسلام بیان کران۔ اور عملاً چھُ امتس ہیٚچھناوان، وٕچھِو تُہُنٛد نبی کوٗت منگن وول چھُ پروردگارس، کِتھ پٲٹھۍ چھُ زارٕ پار کران۔ امت مسلمہ چھنہٕ منگنٕے، منگنٕے چھنہٕ، ییٖژ پریشٲنی، پنٕنۍ ذٲتی پریشٲنی، پننہِ گرٕچ پریشٲنی، علاقٕچ پریشٲنی اور مجموعی امتٕچ پریشٲنی۔ امت مسلمہ چھنہٕ ٹس سے مس گژھان کینٛہہ، زارٕ پار کران کینٛہہ۔ بہٕ حض منگہٕ ہا مولوی صٲب، منگہٕ ہا یا أسۍ چھِ منگان پانٛژن نمازو بعد چھُس بہٕ آمیٖن آمیٖن ونان امام صٲبنِس دُعاہس۔ معاف کرن مےٚ سٲری حضرات، یِم دُعا چھِنہٕ دُعا کینٛہہ۔ أسۍ چھِ دُعا پران، حالانکہ دُعا چھُنہٕ پرُن آسان کینٛہہ۔ عربی والٮ۪ن چھُ معلوٗم، دعا یدعو دعاءً معنی گوٚو مانگنا۔ سمجھ آوا تۄہہِ؟ دُعہُک معنی گوٚو منٛگُن، درخواست کرٕنۍ، التجا کرٕنۍ۔ اور أسۍ کیٛاہ چھِ کران؟ پران، ربنا آتنا، اکھ نظر فینس، بیٛاکھ نظر بورڈس۔ آمیٖن کران، معاف کٔرۍزیو مےٚ، میون حال تہِ یِہوٚے، آمیٖن، آمیٖن، اکھ نظر بورڈس تہٕ بیٛاکھ نظر آسمانس۔ اگر یہِ درخواست کٲنٛسہِ انسانس تہِ کرو، سُہ تہِ کرِ نہٕ قبوٗل کینٛہہ۔ اکھ غریٖب تہٕ مسکیٖن گوٚو مالدارس، مالدار صٲب، مےٚ چھُ یہِ مسلہٕ، بیٹی چھُم نکاح، کِہیٖنۍ چیٖز چھُنہٕ، تٔمِس چھُنہٕ پلو تہِ کینٛہہ، مگر اکھ نظر چھُ آسمانس کُن ترٛاوان تہٕ ونان چھُ، بیٛاکھ نظر گیٹس، بیٛاکھ نظر کھوٚر تہٕ بیٛاکھ نظر دٔچھُن۔ یہِ مالدار دَپٮ۪س، سلیٖقہٕ چھُے نہٕ منٛگنس کینٛہہ ژےٚ، وۄنۍ سا کِنہٕ کِہیٖنۍ نہٕ، ژٕ گژھ دفعہ میانہِ دروازٕ نِش، دفعہ گژھ میانہِ گرٕ منٛز، ژےٚ چھُے نہٕ منٛگنُکُے، بہٕ دِمے نہٕ کینٛہہ، سلیٖقہٕ چھُے نہٕ منٛگنس کینٛہہ۔ یِمے درخواست چھِ أسۍ رۄبس کران حض۔ ییٚلہِ نہٕ بنٛدٕ کرِ قبوٗل تہٕ پروردگار کتہِ کرِ قبوٗل؟ حالانکہ صراحتاً فرمو رسول پاک علیہ الصلوۃ والسلامو، یُس دعا قلبِ غافل سان کرنہٕ یی، سُہ دعا چھُنہٕ پروردگار ہرگز قبوٗل کران کینٛہہ۔ قلبِ غافلُک دعا، ییٚتہِ چھُنہٕ زبان تہِ اَسہِ ساتھ دِوان کینٛہہ۔ اکھ نگاہ آسمانس تہٕ بیٛاکھ نگاہ پننٮ۪ن پلون تہٕ بیٛاکھ بورڈس تہٕ بیٛاکھ فینس، یِمنٕے چھِ أسۍ ونان دعا، یِم چھِنہٕ دعا کینٛہہ۔ قلبِ غافلُک دعا، بہٕ کرس ترجمہٕ، غورٕ سان بوزن سٲری حضرات، سُہ دعا چھُنہٕ قبوٗل گژھان کینٛہہ یتھ دعاہس منٛز دِل شٲمِل آسہِ نہٕ کینٛہہ۔ اگر نہٕ سمجھ آو، سُہ دعا چھُنہٕ قبوٗل گژھان کینٛہہ یُس دعا دِل سان منٛگنہٕ یی نہٕ کینٛہہ۔ مگر اصل چھُ ہۄے ترجمہٕ یُس مےٚ عرض کوٚر، یتھ دعاہس منٛز دِل شٲمِل آسہِ نہٕ کینٛہہ۔ اصل چھِنہٕ زبان منٛگناوناوٕنۍ کینٛہہ، اصل گژھِ انسان سُنٛد دِل منٛگُن۔ دِل گژھِ اللہ تعالیٰ ہس کُن مشغوٗل گژھُن، چاہے زبان ساتھ دِیِن یا نہ دِیِن، اللہ تعالیٰ چھُنہٕ الفاظن محتاج کینٛہہ۔ ان اللہ علیم بذات الصدور، سُہ چھُ دِلٕکۍ ارمان، دِلٕکۍ کیفیات تہِ زانان۔ دِل گژھِ منٛگُن، دِل گژھِ رۄبس زارٕ پار کرُن، دِل گژھِ اللہ تعالیٰ ہس فریاد کرُن۔ باتیں تو ہے ہر دم مگر آواز نہیں ہے، تم سا کوئی ہمدم کوئی دمساز نہیں ہے، ہم تم ہی آگاہ ہیں اس ربط خفی سے، معلوم کسی اور کو یہ راز نہیں ہے۔ انسان چھُ الفاظو ورٲے تہِ پروردگارس آسان دعا منٛگان۔ اصل گژھِ دِل منٛگُن، پتہٕ دِل کٮ۪ن ارمانن ہٕنٛز ترجمٲنی، دِلس منٛز یِم دعا، یِم فریاد آسن، تمِچ ترجمٲنی گژھِ زبان کرٕنۍ، زبان۔ تۄہہِ چھوا سمجھ میٲنۍ کتھ یِوان؟ یہِ نہٕ کینٛہہ کہِ زبانہِ دپو ژٕ منٛگ، دِل گژھِ دُکانس، دِل گژھِ مُلازمت کرنہِ اور دِل گژھِ لڑکی سۭتۍ مشغوٗل یا دِل آسہِ غٲفِل۔ نہ نہ، دِل گژھِ منٛگناوُن، پتہٕ گژھِ زبان دپٕنۍ، ول بہٕ کرے ترجمٲنی وۄنۍ ژےٚ۔ پتہٕ گژھِ زبان امی دِلٕچ ترجمان بنٕنۍ۔ اوے کوٚر مےٚ عرض کہِ یتھ دعاہس منٛز دِل شٲمِل آسہِ نہٕ کینٛہہ، سُہ دعا چھُنہٕ اللہ تعالیٰ قبوٗل کران کینٛہہ۔ اور سٲنۍ دعا چھا دِل ورٲے کِنہٕ کِہیٖنۍ نہٕ؟ تِم چھِنہٕ دِلہٕ سان منٛگان أسۍ کینٛہہ، زبٲنۍ سۭتۍ چھِ منٛگان۔ اور زبٲنۍ ہُنٛد چھُنہٕ اعتبار کینٛہہ، دِلُک چھُ اعتبار۔ ان اللہ لا ینظر الی صورکم۔ پتہٕ کیٛاہ چھُ ٲخرس منٛز؟ ولکن ینظر الی قلوبکم۔ اللہ تعالیٰ چھُ دِلس نظر تھاوان، میٲنِس بنٛدٕ سُنٛد دِل کیُتھ چھُ، یہِ چھا متوجہ کِنہٕ کِہیٖنۍ نہٕ۔ اس لیے چھُ دِل منٛگناوُن، دِل گژھِ منٛگناوُن۔ بہٕ وَنہٕ تۄہہِ اکھ خاص اکھ عمل اکھ، انشاءاللہ سون دِل گژھِ اللہ تعالیٰ سُنٛد متوجہ۔ ییٚمہِ ساتہٕ تہِ کانٛہہ پریشٲنی، کانٛہہ مُصیٖبت اوس، گۄڈٕ گژھِ انسان زبٲنۍ سۭتۍ اللہ تعالیٰ ہس فریاد کرُن، مگر دِلٕچ گژھِ نا سُہ اکھ کیفیت بنُن، دِلس گژھِ دَپُن ژٕ تہِ لاگ منٛگُن۔ یعنی یِہُنٛد گۄڈٕ تصور کہِ یِم الفاظ چھِ مےٚ نیران، یِم چھِ مےٚ دِلہٕ منٛز نیران۔ مزاج گژھِ بنُن، کانٛہہ لۄکٕٹ سے لۄکٕٹ پریشٲنی تہِ لوگ اللہ تعالیٰ ہس زارٕ پار کرُن دِلہٕ سان۔ بیٚیہِ تہِ کانٛہہ بوٚڑ سے بوٚڑ مسلہٕ پنُن، وۄپر سُنٛد، ہمساے سُنٛد، پننہِ اولاد سُنٛد، اُمت مسلمُک تہٕ لوگ فریاد کرٕنۍ۔ کانٛہہ تہِ مسلہٕ آسہِ لۄکُٹ یا بوٚڑ، رۄبس لٔج فریاد کرٕنۍ۔ پتہٕ چھُ انسان سُنٛد مزاج بنان، محنت ییٚلہِ انسان کرِ، ییٚلہِ منٛگنُک مزاج بنایہِ، پتہٕ چھُ مزاج بنان، أمِس چھُ آسان اتھٕ وٕنہِ تھوٚد تُلنَے، دِلن چھُ آسان لوٚگمُت اللہ تعالیٰ ہس زارٕ پار کرُن۔ واقعی یِم حالات چھِ یِوان انسانس، مگر محنت، یوں نہٕ کینٛہہ کہِ أمِس آسہِ نہٕ بِچٲرِس زبان تہِ منٛگان تہٕ دِل کپٲرۍ لاگٮ۪س منٛگُن۔ اس لیے چھُ محنت کرٕنۍ، مشقت کرٕنۍ۔ تُہۍ وٕچھِو، پتہٕ چھُ انسانس آسان وۄنۍ یہِ دعا اتھٕ تھوٚد تُلنَے، زبان چھِ آسان وۄنۍ چلاونَے، دِلن چھُ آسان اللہ تعالیٰ ہس لوٚگمُت زارٕ پار کرُن۔ اس لیے بنوو مزاج اللہ تعالیٰ ہس زارٕ پار کرنُک۔ نہ حظ مولوی صٲب، بہٕ چھُس کران، مگر مےٚ نہ چھُ قبوٗل گژھان دعا کینٛہہ۔ یہِ چھُ بوٚڑ بار شیطٲنی وسوس۔ ہر دعا چھُ اللہ تعالیٰ قبوٗل کران۔ یہِ گژھِ بالکل یقیٖن کرُن، میٲنۍ سٲری دعا چھِ قبوٗل گژھان۔ سٲری دعا قبوٗل۔ رۄب فرماوان، دِلاس مدار دِوان، "ادعونی استجب لکم"۔ اے بندے مومن، منٛگ ژٕ، بہٕ کرے قبوٗل۔ بیٚیہِ جایہِ، "وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ"۔ میانہِ حبیب، اگر ژےٚ میٲنۍ بندٕ سوال کرنی، سون پروردگار کتہِ چھُ؟ اے میانیو بندو، بہٕ چھُسو قریب تۄہہِ۔ "اجیب دعوت الداع"۔ ییٚمہِ ساتہٕ مےٚ کانٛہہ پُکارن وول پُکاران چھُ، ییٚمہِ ساتہٕ مےٚ کُن کانٛہہ متوجہ گژھان، مےٚ دعا کانٛہہ منٛگان، بہٕ چھُس تٔمۍ سُنٛد دعا قبوٗل کران۔ مگر بہٕ چھُس سُہ دعا یژھان منٛگُن نہ، یُس مےٚ قبوٗل گۄڈٕنٮ۪تھ گژھِ، منٛگہٕ ہا بہٕ بعد میں۔ سُہ چھا کانٛہہ دعا دُنیاہَس منٛز یُس منٛگنہٕ یی بعد میں، قبوٗل گژھِ گۄڈٕنٮ۪تھ؟ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ دعا گۄڈٕنٮ۪تھ منٛگُن، گۄڈٕنیُک نمبر چھُ منٛگنس۔ "ادعونی"، منٛگ میانہِ بندٕ، "استجب لکم"، دوٚیمِس نمبرس پٮ۪ٹھ چھِ قبوٗلیت آسان۔ بہٕ چھُس دپان گۄڈٕنٮ۪تھ گژھِ مےٚ گارنٹی میلٕنۍ، میٲنۍ دعا چھِ قبوٗل، بعد میں منٛگہٕ ہا بہٕ۔ گۄڈٕنٮ۪تھ چھُ نمبر منٛگنس، گۄڈٕنٮ۪تھ چھُ آہوزٲری کرُن، التجا کرٕنۍ، فریاد کرُن، گِڑ گِڑاوُن، وۄدُن رۄب سٕنٛدِس دربارس منٛز۔ پتہٕ چھِ امہِ پتہٕ قبوٗلیتٕچ اُمید تھاوٕنۍ۔ اور بیٚیہِ چھُنہٕ دعا قبوٗل گژھان اکوے طریٖقہٕ کینٛہہ، اکوے طریٖقہٕ چھُنہٕ کینٛہہ۔ غورٕ سان بوٗزِو تُہۍ۔ حدیثس منٛز چھِ ترٛےٚ طریٖقہٕ چھِ دعا قبوٗل گژھنس۔ یہِ منٛگُن بعینہ گوٚو تی قبوٗل۔ یہِ منٛگُن تہِ گوٚو نہٕ قبوٗل کینٛہہ، تہِ میلیو نہٕ کینٛہہ، کانٛہہ مُصیٖبت، کانٛہہ غم ٹولُس پروردگارن۔ ترٛیٚیِم، اللہ تعالیٰ ہن بنوو یہِ دعا ذخیرۂ آخرت۔ اگر نہٕ سمجھ آو کینٛہہ، بہٕ سمجھاو۔ منٛگُن، یا اللہ، مےٚ گژھِ فلٲنی مرسڈیز کار، فلٲنی شاندار گٲڑۍ گژھِ مےٚ بعینہ میلے صُبحن تہِ یا دۄیہِ دۄہہِ یا ژورِ دۄہہِ یا 10 دۄہہِ۔ سمجھ آوا؟ نہ حظ مولوی صٲب، مےٚ گوٚو رٮ۪تھ منٛگان۔ مےٚ چھُنہٕ یہِ طویل کرُن یہِ مضموٗن کینٛہہ، نہ چھُ یہِ واریاہ شاندار مضموٗن۔ حضرت تھانوی چھُ فرمان، اکھ گٔے قبوٗلیت تہٕ بیٛاکھ گٔے ظہوٗریت۔ ییٚمہِ ساتہٕ بندے مومن منٛگان، تَمی ساتہٕ چھُ دعا قبوٗل گژھان۔ ظہوٗر گژھِ کُنہِ ساتہٕ وٕہٕرۍ بعد تہِ، دۄیہِ وٕہٕرۍ بعد تہِ، 10 وٕہٕرۍ بعد تہِ۔ یِتھ پٲٹھۍ یِم چھِ گژھان سڑکہٕ وٲلۍ، نہ حظ، اَسہِ نَے گامَس سڑکٕے، یِمَن حظ گژھو ڈی سی صٲبس گٔیَس ایپلِکیشن ہٮ۪تھ۔ ڈی سی صٲب، اَسہِ نہ حظ چھِ سڑکٕے، اَسہِ حظ چھِ گاڑِ آمٕژ تَپٲرۍ پھُچمٕژ، اَسہِ دیٖتو تَتھ سڑکہِ تَتھ میکڈم ترٛٲیتو تَتھ۔ ٹھیٖک چھُ، نیوٗ تٔمۍ ساین کٔرِتھ۔ یہِ اوس دسمبرُک سیٖزن، آیہِ اورٕ، نوجوان چھِ پرٛاران، ہے، کیٛاہ حظ أنوا سڑک؟ ہاں، بالکل، خۄش روٗزِو، سڑک میلے۔ تیٖل میلیو، میکڈم میلیو نہٕ کِہیٖنۍ، نہ مِشیٖن، نہ بلڈوزر، نہ تیٖل، نہ فلٲنی چیٖز، اور نہ کِہیٖنۍ۔ تُہۍ کَتھ وَنان میلیو؟ ہو گوٚبریو، میلیو، مگر آز چھُنہٕ موسم سازگار کینٛہہ۔ تٔمۍ کوٚر ساین، تٔمۍ کٔر دستخط، تٔمۍ دوٚپ، جوٗنَس منٛز واتہِ توٗرۍ، تُہۍ ییٖزیو نہٕ یور وۄنۍ کینٛہہ، وۄنۍ واتہِ توٗرۍ۔ تِم واتن مِشیٖن پِشیٖن توٗرۍ، تُہۍ ییٖزیو نہٕ۔ یعنی قبوٗل گٔے تَمی ساتہٕ، ییٚمہِ ساتہٕ اَسہِ پیش درخواست کٔر۔ مگر ظہوٗر گوٚو اَمہِ ایپلِکیشن ہُنٛد بعد میں۔ یہِ درخواست گٔے ظہوٗر بعد میں۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ اِنسان منٛگان چھُ، کُنہِ ساتہٕ چھُ اللہ تعالیٰ أمِس تَمی ساتہٕ دِوان، کُنہِ ساتہٕ چھُس دیر پا دِوان۔ اس لیے کہ اللہ تعالیٰ چھُ حکمت مطابق پننِس بندس سۭتۍ فٲصلہٕ۔ اس لیے گژھِ نہٕ زٕہٕے گُمان کرُن کہِ میون دعا چھُنہٕ قبوٗل گژھان کینٛہہ۔ سٲری دعا چھِ قبوٗل گژھان۔ اس لیے یہِ منٛگُن تی میلیو بسا اوقات۔ کُنہِ ساتہٕ چھُ أمِس کانٛہہ غم، کانٛہہ مُصیٖبت، کانٛہہ حٲدثہٕ پیش یِوان وول آسان۔ یہِ چھُ دعا منٛگان، یا اللہ، گٲڑۍ۔ گٲڑۍ میلیس نہٕ کینٛہہ۔ یہِ حٲدثہٕ ٹولُس اللہ تعالیٰ اَمی دعا بدولت۔ کُنہِ ساتہٕ چھِ أسۍ یِم دعا وٕچھان تہِ پانہٕ کہِ واقعی مےٚ منٛگیو یہِ، اگر یہِ بعینہِ قبوٗل گٔیو، بہٕ آسہٕ مُصیٖبتُک شِکار۔ خبر کۭتیٛاہ مُصیٖبت تہٕ کۭتیٛاہ غم چھُ اللہ تعالیٰ ٹالان۔ حضرت مفتی تقی صٲب دامت برکاتہم فرماوان کہِ مےٚ ہسا اوس اَکہِ دۄہ اَکہِ مُلکُک سفر درپیش۔ مےٚ دوٚپ پننٮ۪ن اولادن، فلٲنی فلایٹ چھِ گژھن واجِنۍ، تُہۍ کٔرِو دعا، مےٚ گوٚژھ أتھۍ منٛز سیٖٹ میلٕنۍ۔ فرمووُکھ، پانہٕ تہِ گوٚژھ متوجہ، اولاد تہِ کرنٲیِم دعا، تہٕ بیٚیہِ کٔر کوٗشِش تہِ، فرمووُکھ، میلے نہٕ کینٛہہ۔ بدل فلایٹ میلے مگر سۄ اکھ نہٕ کینٛہہ۔ فرمووُکھ، ییٚمہِ دۄہ سۄ فلایٹ روانہٕ گٔے، پتہٕ ہسا ؤژھ کینٛژِ ٹایمہٕ بعد اطلاع کہِ سۄ فلایٹ آیہِ اغوا کرنہٕ۔ بہٕ گوٚوُس تیوٗت خۄش، میانہِ مولا، اگر میون یہِ دعا بعینہِ قبوٗل گٔیاو، آز آسہٕ ہا بہٕ تہِ پریشان تہٕ میون سورُے خاندان آسہِ ہا پریشان آز۔ اسے معلوٗم چھُنہٕ کینٛہہ سانیو دعاو سۭتۍ کۭتیٛاہ مُصیٖبت ٹلان چھِ۔ یِم چھِنہٕ اَسہِ راز کھُلان کینٛہہ، یِم کھُلن قیامتُک دۄہ، ییٚلہِ اسرار کھُلن دُہٕکۍ۔ پتہٕ وَنہِ، یا اللہ، عینِ حکمت ٲس چٲنۍ، اگر مےٚ تَمی ساتہٕ میلیو یہِ، یا بعینہِ تی میلیو یہِ مےٚ منٛگیو، بہٕ آسہٕ ہا تباہ تہٕ برباد گوٚمُت۔ گٔے زٕ صوٗرت، ترٛیٚیِم صوٗرت، اللہ تعالیٰ ہن تھوٚوُس یہِ دعا ذخیرۂ آخرت بنٲیِتھ۔ بندے مومن گژھِ، حدیثس منٛز چھُ، پگاہ قیامتُک دۄہ پیش۔ وٕچھ، اکھ دفتر عملن ہُنٛد، بوٚڑ بار اکھ ثواب، یا اللہ، یہِ عملٕے نہ چھِ مےٚ کٔرمٕژ، یہِ کیُتھ ثواب مےٚ؟ نماز گٔے یہِ کیٛاہ، روزن ہُنٛد گوٚو یہِ کیٛاہ، زکوٰۃُک گوٚو یہِ کیٛاہ، تلاوتُک گوٚو یہِ کیٛاہ، صلہ رحمی ہُنٛد گوٚو یہِ کیٛاہ، یہِ کمیُک چھُ میانہِ مولا؟ اے میانہِ بندٕ، یِم ژےٚ دعا ٲسۍ نا دُنیاہس منٛز مٔنٛگمٕتۍ، کینٛہہ تھٲے مےٚ ذخیرۂ آخرت بنٲیِتھ، یہِ چھُے تَمہِ کُے اجر و ثواب ژےٚ۔ حدیثس منٛز چھُ، کرِ بندٕ تمہِ ساتہٕ تمنا، یاے مولا، کاش دُنیاہس منٛز کٕہٕنۍ چیٖز آسہِ نہٕ مےٚ دعا بدولت میلیومُت، سورُے آسہِ ذخیرۂ آخرت مےٚ بنیومُت۔ اس لیے کہِ یہِ جہان چھُ تا ابد خٲطرٕ، دُنیا لُٹیو۔ یۄس گٲڑۍ منٛجاے مےٚ، سۄ مۄکلے۔ یُس مکان مےٚ بنایو، سُہ روٗد تٔتی دُنیاہس منٛز۔ بہٕ آوُس سورُے چھوڑ چھاڑ کٔرِتھ آخرتس منٛز۔ یہِ مےٚ ییٚتہِ میلیو، یہِ چھُ مےٚ تا ابد خٲطرٕ۔ اس لیے گژھِ نہٕ گُمان کرُن کینٛہہ کہِ میون دعا چھُنہٕ قبوٗلٕے گژھان۔ رۄب دِلاسہٕ مدار دِوان۔ بیٚیہِ گژھِ منٛگنُک مِزاج بناوُن۔ حدیث پاکس منٛز چھُ، أسۍ چھِ بیٚیہِ تٔمِس پروردگارس منٛگان، ییٚمۍ سُنٛد خزانہٕ لُٹن وٲلۍ چھِنہٕ کینٛہہ۔ کانٛہہ کمی پیشی گژھن واجِنۍ چھَنہٕ کینٛہہ۔ بخاری منٛز چھُ حدیث قدسی، اللہ تعالیٰ فرمان، میانیو بندو، ییٚمہِ ساتہٕ مےٚ یہِ دُنیا اور یہِ عالم پٲدٕ کوٚر، تَمی ساتہٕ ترٛٲے مےٚ پننٮ۪ن خزانن ٹھانٛڈ یَلَے۔ بہٕ چھُس راتس تہِ خرچاوان، سحاء اللیل والنہار، راتس تہِ بٲگراوان، دۄہس تہِ بٲگراوان۔ اے میانیو بندو، قیامت گژھِ قٲیِم قیامت، مگر میانہِ کُنِس خزانس گژھِ نہٕ اکہِ ذرٕچ تہِ کمی کینٛہہ۔ أسۍ چھِنہٕ کٲنٛسہِ مالدارس منٛگان کینٛہہ، کٲنٛسہِ بادشاہس منٛگان کینٛہہ، خزانہٕ گژھِ کمی لُٹن۔ أسۍ چھِ پننِس مالکس تہٕ مولاہس منٛگان، ییٚمہِ سٕنٛدۍ خزانہٕ ختم گژھن وٲلۍ چھِنہٕ کینٛہہ۔ اور تٔمِس مالکس منٛگان، یُس دِنہٕ خٲطرٕ تیار چھُ، اور ییٚمۍ بِن مانگے واریاہ کینٛہہ عطا کوٚر۔ مسلمس منٛز چھُ حدیث قدسی، اے میانیو بندو، مےٚ ہا چھُ پننِس ذاتس پٮ۪ٹھ ظُلم حرام کوٚرمُت، تۄہہِ درمیان تہِ کوٚرُم ظُلم حرام، تُہۍ تہِ ٲسۍزیو نہٕ أکِس بیٚیِس پٮ۪ٹھ ظُلم کران کینٛہہ۔ میانیو بندو، تُہۍ سٲری ٲسِو گمراہ، سوائے سُہ انسان ییٚمِس مےٚ ہدایت کوٚر۔ ہدایتُک سوال کٔرۍزیو مے۔ میانیو بندو، تُہۍ سٲری ٲسِو فاقہٕ ۂتۍ، سوائے سُہ انسان ییٚمِس مےٚ رزق عطا کوٚر۔ رزقُک سوال کٔرۍزیو مے۔ اے میانیو بندو، تُہۍ سٲری ٲسِو ننگے، برہنہ، بغیر لباس، سوائے سُہ انسان ییٚمِس مےٚ لباس عطا کوٚر۔ لباسُک سوال کٔرۍزیو مے۔ یعنی یہِ کینٛژھا کائناتس میلیو، رۄب سٕنٛدِ درٕ پٮ۪ٹھ میلیو، اسے تٔمۍ سٕے منٛگو، تٔمۍ سٕے برونٛہہ کَنہِ پھٔلاوو جولی، تٔمۍ سٕے کرو زارپار، میانہِ مولا، مےٚ چھِ یہِ حاجت، کوٚت گژھٕ بہٕ؟ کٔمِس منٛگہٕ بہٕ ژےٚ سوا؟ اسے گژھِ انسان منٛگنُک مزاج بناوُن، کانٛہہ تہِ مسلہٕ آسہِ، اللہ تعالیٰ ہس کوٚر زارپار۔ مولوی صٲب، قبولیت میلہِ۔ اور بیٚیہِ چھِ سٲنۍ کٲم درخواست کرٕنۍ، دعا منٛگُن۔ بقول خواجہ مجذوب علیہ رحمہ، کھولے یا نہ وہ کھولے در، اس پہ ہو کیوں تیری نظر، تو تو بس اپنا کام کر، یعنی صدا لگائے جا۔ سٲنۍ کٲم چھِ صدا لگاوٕنۍ، در کھٹکھٹاوُن اور قبوٗل کرُن، پتہٕ در کھولُن چھُ اللہ تعالیٰ سٕنٛز کٲم۔ یہِ چھُ واریاہ بٔڑ بار عمل، دعا منٛگُن۔ حدیث پاکس منٛز چھُ، الدعاء هو العبادة، دعاہٕے چھُ عبادت۔ مخ العبادة، عبادتٕچ گوٗج، اور سلاح المؤمن، یہِ چھُ مومن سُنٛد بوٚڑ بار ہتھیار۔ ییٚمہِ ساتہٕ أمۍ سٕنٛز کانٛہہ پریشٲنی بوزن وول آسہِ نہٕ کینٛہہ، کانٛہہ أمۍ سُنٛد غم دوٗر کرن وول آسہِ نہٕ کینٛہہ، تمہِ ساتہٕ کٔرِن پنُن دُکھڑا بیان پننِس پروردگارس برونٛٹھ کنہِ، پنٕنۍ مسٲیل کٔرِن بیان تتہِ۔ سُہ پروردگار چھُنہٕ کٲنٛسہِ ہٕنٛز جھولی خٲلۍ لوٹاوان کینٛہہ۔ اس لیے کرٕ بہٕ مختصراً عرض، انسان گژھِ قوت یقین سان اللہ تعالیٰ زارٕ پار کرُن، قوت یقین سان۔ قوت یقینُک معنی گوٚو، یا اللہ، ضروٗر بہ ضروٗر کرکھ میٲنۍ دعا ژٕ قبوٗل، ضروٗر بہ ضروٗر۔ اور کُنہِ ساتہٕ کوٚر عرض تہِ، میانہِ مولا، بہٕ چھُس چون بندٕ، بہٕ چھُس چون مانن وول، مےٚ چھُکھ ژٕ کُن وحدہ لا شریٖک مونمُت۔ میانہِ مولا، بہٕ چھُسے نہٕ افسر زانان کینٛہہ، بہٕ چھُسے نہٕ وزرا زانان کینٛہہ، بہٕ چھُسے نہٕ مالدار زانان کینٛہہ، بہٕ چھُسے چٲنۍ حبیٖبن چون در ہومُت۔ مےٚ چھُے تٔمۍ، میانہِ مولا، چون در ہومُت۔ میٲنۍ حبیٖبن فرموو، اذا سألت فاسأل اللہ، منٛگُن چھُے میانہِ اُمتی، بس منٛگزِ پروردگارس۔ بوٗٹٕچ حاجت چھے منٛگزِ پروردگارس۔ بوٗٹ آسی، تِژھ حاجت آسی، یہِ نہٕ کٲنٛسہِ برونٛٹھ کنہِ پنُن دامن پھٲلایکھ۔ اگر دامن پھٲلایکھ، پننِس رب سٕنٛدِس دربارس منٛز پھٲلٲیزِ۔ مزاج بناوُن، أسۍ چھِ در درس پٮ۪ٹھ منٛگان، افسر صٲب بلاے لگے، فلٲنی صٲب بلاے لگے، سیاست دانن منٛگان، اور کمن کمن منٛگان۔ یاد تھاون سٲری حضرات، یُس انسان ربس منٛگہِ نہٕ کینٛہہ، غٲرس منٛگہِ یا ربس منٛگہِ نہٕ کینٛہہ، اللہ تعالیٰ چھُ تٔمِس در درس پٮ۪ٹھ منٛگناوناوان۔ اور مےٚ اوس پنُن حضرت فرماوان، مولوی ساجد، یُس انسان ربس برونٛہہ کنہِ منٛگان چھُ، زارٕ پار کران چھُ، اوٚش بہاوان چھُ، پنٕنۍ گۄناہگارا تھوٚد تُلان چھُ، فرمووُکھ مولوی ساجد، مےٚ چھُنہٕ زندگی بھر وُچھمُت سُہ انسان کٲنٛسہِ غٲر سٕنٛدِس درس پٮ۪ٹھ منٛگن وول۔ تٔمِس چھُ پروردگار بے نیازی اختیار کران، اس لیے کہ سُہ چھُ غیور، سُہ ذاتِ اقدس۔ تمام کائنات منٛز چھُ ساروی کھۄتہٕ بڑھ کر غٲرت پروردگارس، اور تٔمۍ سٕنٛز غٲرت چھَنہٕ گوارٕ کران کینٛہہ۔ یہِ مےٚ برونٛہہ کنہِ ودن وول، مےٚ برونٛہہ کنہِ منٛگن وول، پنٕنۍ جھولی، پنُن دامن پھٲلاون وول، یہِ منٛگہِ افسرس برونٛہہ کنہِ، یہِ منٛگہِ بادشاہس، یہِ منٛگہِ وزراہن، یہِ منٛگہِ مالدارن۔ نہ، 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 تٔمِس بندس چھُ اللہ تعالیٰ بے نیازی عطا کران۔ ٹراے کٔرِو، ٹراے وٕچھِو۔ در در پٮ۪ٹھ منٛگن والیو، ٹراے کٔرِو، اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھُ پھٲلٲیِو جھولی۔ تٔمِس برونٛہہ کنہِ کٔرِو پنٕنۍ اوٚشُک نذرانہٕ پیش۔ یہِ چشمہٕ کٔرِو تٔہنٛدِس دربارس منٛز تر۔ سُہ پروردگار نہٕ یتھ چشمس کُنہِ برونٛہہ کُنہِ جایہِ ودنہٕ کینٛہہ۔ یِمن اتھن یی نہٕ کُنہِ جایہِ پھٲلاونہٕ کینٛہہ، یتھ دامنس یی نہٕ کُنہِ جایہِ پھٲلاونہٕ کینٛہہ۔ تٔمِس چھُ معلوٗم، یہِ چھُ میانہِ درُک گداگر، یہِ چھُ میون بِکھٲرۍ، یہِ چھُ میون بیچھمُت، یہِ چھُ مےٚ برونٛہہ کنہِ بھیٖک منٛگان، أمِس دِمہٕ نہٕ بدل کُنہِ درس پٮ۪ٹھ بھیٖک منٛگنہٕ بہٕ کینٛہہ۔ اور یُس نہٕ تتہِ منٛگہِ، ہر درس پٮ۪ٹھ چھُ منٛگان۔ آز چھِنہ اُمت ودان، ودان چھِ آز ہسپتالن منٛز، کورٹن کچہرین منٛز، والد صٲب ودان، اولاد پریشان کران، گرٕ واجِنۍ ودان، خاندارن ستٲو، سٲرٕے اُمت مسلمہ چھُ اوٚش بہاوان۔ ہاے کاش اُمت مسلمُک اوٚش آسہِ ہا رب سٕنٛدِس درس پٮ۪ٹھ ودنہٕ بہاونہٕ یِوان۔ ییٚمہِ اُمتٕچ پریشٲنی آسہِ ہا دوٗر گٔمٕژ، اَسہِ آسہِ ہا عزت و شان و شوکت میلیمٕژ، مگر أسۍ چھِنہٕ ربس منٛگن وٲلۍ کینٛہہ۔ حضرت مولانا یوسف صٲب لدھیانوی علیہ رحمہ، تِم ٲسۍ بِچٲرۍ پننہِ قومٕچ، ییٚمہِ اُمتٕچ زبوں حٲلی بیان کران۔ تِم ٲسۍ ونان، ہاے اُمت مسلمس رایہِ ودن واجہِ چشمہٕ، اُمتس چھُنہٕ ودن وول وۄنۍ کٕہٕنۍ، اُمت مسلمہ چھَنہٕ ودان کینٛہہ، اُمت مسلمہ چھَنہٕ اوٚش بہاوان کینٛہہ۔ ودان چھِ اُمت مگر غٲرس خٲطرٕ، دُنیا باپتھ۔ رب سٕنٛدِس درس منٛز چھَنہٕ اُمت مسلمہ منٛگان کینٛہہ، ربس برونٛہہ کنہِ چھَنہٕ اُمت مسلمہ منٛگان کینٛہہ۔ بہٕ چھُس پننہِ زمانٕچ تصویٖر بیان کران۔ حضرت فرماوان، میٲنِس دورس منٛز اُمت مسلمس رایہِ ودن واجہِ چشمہٕ۔ بہٕ چھُس عرض کران، اُمتس رٲے خۄشک دعا تہِ وۄنۍ، اُمتس رٲے خۄشک دعا تہِ وۄنۍ، اُمت چھَنہٕ اوٚش ورٲے تہِ وۄنۍ منٛگان کینٛہہ۔ دۄیو مِنٹو بعد چھِ اتھٕ بۄن کُن وسان۔ اگر کُنہِ ساتہٕ زیوٗٹھ پہم دعا کرو، بہٕ گوس أکِس جایہِ، بہٕ لوس سۭتی اعتکاف کوٚرُم، شاید گنٹس کِنہٕ 2 گنٹس کوٚر دعا، دِوان مولوی صٲب، کُنہِ ساتہٕ چھُ الجھن گژھان پٲدٕ۔ مےٚ اوس خۄداے سُنٛد بنان، میانہِ حضرت سُنٛد مزاج چھُ، تِم ٲسۍ 1.5 گنٹس دعا منٛگان روزانہ۔ اور تِہنٛدِس حضرت سُنٛد مزاج چھُ 2.5 گنٹن دعا منٛگان روزانہ۔ کیٛاہ الجھن تہٕ ییٚمِس انسانس لگاو آسہِ خۄدا صٲبس سۭتۍ، ییٚمِس تٔمۍ سٕنٛدِس درس سۭتۍ اکھ وابستگی آسہِ، سُہ چھُنہٕ منٛگان منٛگان تتہِ تھکان کینٛہہ۔ سُہ چھُ جھولی پنٕنۍ دراز کران، سُہ چھُ منٛگان منٛگان منٛگان، سُہ چھُنہٕ تھکان کینٛہہ۔ اس لیے کہ أسۍ چھِ تٔمِس نبی سٕنٛدۍ اُمتی، ییٚمِس نبیَس مزاج اوس منٛگنُک، مزاج اوس اللہ تعالیٰ ہس برونٛہہ کنہِ اوٚش بہاونُک۔ حضرت عائشہ صدیقہ رضی اللہ عنہا آیہِ صحابہ کرام، امی جی، اسہِ وَن پننِس نبی سُنٛد کانٛہہ عجیب و غریب واقعہ۔ اے صحابہ صٲبو، بہٕ کیٛاہ عجیب ونہو تۄہہِ ییٚتہِ؟ سٲرٕے نبی سٕنٛز زندگی چھو عجیب سے عجیب تر۔ ییٚتہِ چھُنہٕ کینٛہہ عجیب کینٛہہ، سٲرٕے زندگی چھو ہاوٕنۍ تہٕ باوٕنۍ لایق۔ بہٕ کیٛاہ عجیب ونہو تۄہہِ؟ امی جی، تیٚلہِ تہِ وَن تہٕ کانٛہہ عجیب و غریب واقعہ۔ بوٗزِو صحابہ صٲبو، اَکہِ دۄہ آو رسول اکرم صلی اللہ علیہ وسلم، فداہ ابی و امی، تِم آیہِ عشاء بعد، عشاء بعد، فجر بعد نہٕ کینٛہہ، تہجد بعد نہٕ کینٛہہ، عشاء نماز ادا کٔرِتھ آیہِ رسول پاک علیہ الصلوۃ والسلام اور حجرے پاکس منٛز ژایہِ، بسترے مبارکس منٛز ترٲیِکھ پنٕنۍ قدمے مبارک۔ مےٚ فرمووُکھ، عائشہ، کیٛاہ مےٚ چھا اجازت ربس سۭتۍ آز راتس مشغول گژھنس؟ بہٕ کرا عبادت آز راتس، اجازت چھکھا دِوان؟ میانہِ حبیب، میانہِ طرفہٕ چھُ اجازت۔ حضرت عائشہ فرمان رضی اللہ عنہا، نماز کٔر شروع رسول پاک علیہ الصلوۃ والسلامو، امہِ بعد لوگ ودُن، گِڑگِڑاوُن، آہ و زٲری کرٕنۍ رسول پاک علیہ الصلوۃ والسلامو۔ حضرت عائشہ فرماوان، پنٕنۍ مقدس دٲڑ نی حضرتو ترک کٔرِتھ۔ یوٗتاہ اوٚش بہو حضرتو کہِ داڑِ منٛز چھُ اوٚش ٹپکان، سُہ چھُ سیٖنے مُبارکس پٮ۪ٹھ پٮ۪وان سُہ اوٚش، سورُے مُقدس مُطہر نوٗرٲنی تہٕ مُبارک سیٖنہٕ آو تر بتر گوٚو اوٚش سۭتۍ، سورُے سیٖنہٕ آو اوٚش سۭتۍ بٔرِتھ۔ حضرت عائشہ صدیقہ فرمٲے، یِتھَے پٲٹھۍ چھِ یہِ گِڑگِڑاوان۔ کۭتِس ٹایمس مولوی صٲب؟ أکِس گھنٹس ہا؟ 2 گھنٹن ہا؟ حضرت عائشہ فرماوان رضی اللہ عنہا، صُبحن آو بلال حبشی فجر آذان دِنہِ، اتہِ وُچھُن گِڑگِڑاوان رسول اکرم صلی اللہ علیہ وسلم، ودان، آہ و زٲری کران۔ بلال حبشی آو، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛازِ چھِو گِڑگِڑاوان؟ تُہۍ کیٛازِ چھِو ودان؟ تُہۍ چھِو نا بخشا بخشایا کینٛہہ؟ تُہنٛدۍ پٔتِم برٛونٛٹھِم سٲری گۄناہ چھِنا معاف کینٛہہ؟ یعنی تُہۍ چھِو نا معصوم کینٛہہ؟ فرموس بلال، افلا اکون عبدا شکورا، چون نبی چھُنا شُکر گُزار یژھان بنُن کینٛہہ؟ پوٗرٕ راتس ودان رسول اکرم صلی اللہ علیہ وسلم، تٔمۍ سٕے نبی سُنٛد نام لیوا اُمتی، اَسہِ چھُنہٕ 2 مِنٹن دُعا نصیٖب کینٛہہ۔ 2 مِنٹن چھُنہٕ دُعا نصیٖبٕے۔ سارے تدابیٖر کرو اختیار، افسرس برونٛہہ کنہِ 10 10 گھنٹہٕ دِمو، مگر ربس برونٛہہ کنہِ پنُن مسلہٕ پیش کرو نہٕ کینٛہہ۔ نوجوان چھِ ؤری ہٕنٛز ؤری راتہٕ گواوان، مگر أکِس مِنٹس، 10 مِنٹن اللہ تعالیٰ ہس کُنہِ راتس زارٕ پار کرِ نہٕ، میانہِ مولا، مےٚ چھُے نہٕ کانٛہہ وُنہِ تجارتُک سبب میلان کینٛہہ، میانہِ روزی ہُنٛد کانٛہہ سبب چھُنہٕ گژھان کینٛہہ۔ میانہِ مولا، بہٕ چھُس چون فقیٖر، چون بِخاری، میانہِ سٲرٕے تعلیٖم روزِ رکھا رکھایا اگر نہٕ ژٕ مےٚ کرم کرکھ کینٛہہ۔ مگر منٛگنُک مزاجی چھُ۔ والد صٲب کرِ پننہِ بیٹی خٲطرٕ ہر مُمکِن کوٗشِش، یُتھ لڑکہٕ گژھِ آسُن، یوٗ گژھِ آسُن، مگر رۄب سٕنٛدِس دربارس منٛز مسلہٕ پیش کرِ نہٕ کینٛہہ۔ میانہِ مولا، میٲنۍ بیٹی، أمِس گژھِ یوٗ رشتہٕ آسُن، أمۍ سُنٛد یُس یہِ خاندار آسہِ، سُہ گژھِ أمۍ سُنٛد دیٖن و دُنیا خٲطرٕ نافع آسُن، نافع۔ منٛگہِ نہٕ کینٛہہ۔ ہر کوٗشِش، مُمکِن کوٗشِش کرو، مگر رۄبس زارٕ پار کرو نہٕ کینٛہہ، رۄبس منٛگ منٛگ کرو نہٕ کینٛہہ۔ بہٕ چھُس تۄہہِ عرض کران، أسۍ چھِ تٔمِس نبی سٕنٛدۍ اُمتی، ییٚمۍ سُنٛد مزاج منٛگنُک، زارٕ پار کرنُک۔ جبل رحمت کِس دامنس منٛز چھُ رسول پاک علیہ الصلوۃ والسلام۔ اکہِ روایتہِ مطابق 2 لچھ کھۄتہٕ زیادٕ صحابہ چھِ موجود۔ حضرت چھِ، جوٗنُک سیزن چھُ تقریباً، اور دُپہرٕچ گرمی، کٔشیٖرِ ہٕنٛز نہٕ کینٛہہ، عربٕچ گرمی، کنہِ بال چھِ اور تلہٕ تہِ چھِ چٹیل میدان۔ حضرت رسول اکرم صلی اللہ علیہ وسلم أتھۍ گرمی ہٕنٛدِس موسمس منٛز پنٕنۍ دستِ مبارک دراز کران۔ تقریباً حساب لگٲیِتھ چھُ تقریباً 6 گھنٹن مسلسل رسول اکرم صلی اللہ علیہ وسلم زارٕ پار کران پروردگارس۔ صحابن ہُنٛد مزاج بناوان کہِ میٲنۍ صحابہ گژھن منگن وٲلۍ بنٕنۍ۔ اور صحابہ تہِ قصہٕ ادا رٔٹی۔ قرآن پاکس منٛز چھُ، یبیتون لربہم سجدا و قیاما، بیٚیہِ جایہِ تتجافی جنوبہم عن المضاجع یدعون ربہم۔ یِم گٔے تِم صحابہ، یِہنٛدۍ پہلو چھِ بستر نِش جدا روزان۔ کران کیٛاہ چھِ یا اللہ؟ یدعون ربہم، یِم پننِس پروردگارس دعا منگان، ربس یاد کران۔ اگر کُنہِ کتابہِ منٛز آسہِ، نوجوان ہیٚکہِ انکار کٔرِتھ، مگر قرآن پاکس منٛز چھُ یدعون ربہم، یِم چھِ پہلو نِش بستر جدا، پنٕنۍ پہلو جدا تھٲیِتھ امہِ موٗجوٗب کہِ ربس یاد کران یِم۔ اسے گژھِ مزاج بنُن کمیُک؟ منگنُک۔ اور اوٚش سان گژھِ منگُن۔ اوٚش بہٲیِتھ، اس لیے کہِ یہِ چھُ واریاہ قۭمتی دولت، واریاہ بٔڑ بار قۭمتی دولت۔ اُمتُک مزاج اوس۔ حضرت امام ترمذی علیہ رحمہ، بستان المحدثینس منٛز چھُ علامہ دہلوی لیکھان، تِمن گوٚو چشمانِ مبارکن گاش اللہ تعالیٰ ہس برونٛہہ کنہِ ودان ودان۔ امام ترمذی علیہ رحمہ اور حضرت عمر فاروق، بظٲہِر چھُ باسان جری صحابی، پٔرِو مصنف ابن ابی شیبہ، تتھ منٛز چھِ روایت کہِ تِمن اوس یتھ چشمانِ مبارکس نشان توٚرمُت، زن اوس تِسمُک دب لوگومُت کٔمۍ تامتھ، تِسمُک دب اوس نہٕ کینٛہہ، صحابہ فرمان ودان ودان اوس نشان توٚرمُت۔ حضرت عبداللہ بن عباس سٕنٛز تہِ ٲس یِہے کیفیت، سارنٕے صحابن ہٕنٛز۔ پٔرِو بحر الدموع، کۭتیاہ واقعات چھِ کہِ کِتھ پٲٹھۍ ٲس یہِ اُمت ودان، کِتھ پٲٹھۍ ٲسۍ زارٕ پار کران۔ نفحۃ العربس منٛز چھُ لیکھِتھ، اکھ صاحب گوٚو حجس، ہارون رشید سُنٛد زمانہٕ چھُ، بادشاہ عربُک تہٕ عجمُک بادشاہ اوس۔ ہارون رشید وُچھُن مِنہٕ کِس مٲدانس منٛز تَچہِ کنہِ پٮ۪ٹھ اوٚش بہاوان، تٔمِس اوٚش تہِ وسان، تٔمِس عرق تہِ وسان، سُہ اوس گِڑگِڑاوان۔ أمۍ بُزرگن اوس نیٚچوٗ سۭتۍ تُلمُت، دوٚپمَس، یا بنی انظر الی الجبار الارض، میانہِ ٹاٹھہِ نیٚچوۍ، ییٚمِس بادشاہس کُن ترٛاو نظر، زٔمیٖن کِس بادشاہس کُن ترٛاو نظر، کیف یتضرع الی جبار السماء، نظر چھُکھا ترٛاوان آسمان کِس بادشاہس برونٛہہ کنہِ، کِتھ پٲٹھۍ چھُ یہِ گِڑگِڑاوان تہٕ ودان؟ ودنُک مزاج چھُنہٕ، اس لیے گژھِ ودُن اللہ تعالیٰ ہس برونٛہہ کنہِ۔ آہ و زٲری، سون حبیبِ دولت منگان، اللہم انی اسألک عینین حقالتین، اے میانہِ پروردگار، پننِس نبیَس کر تِم زٕ چشمہٕ عطا، یِم مسلسل بارشہِ ہٕنٛدۍ پٲٹھۍ اوٚش برساون واجٮ۪ن آسنٕے۔ تِم چشمہٕ کر مےٚ عطا۔ واقعی ٲسۍ حضرت ہر دم ودان، زارٕ پار کران، پنُن مصلیٰ نِوان تارٕ کٔرِتھ۔ اور اسہِ چھُنہٕ مزاجی، أسۍ چھِنہٕ منگنٕے وۄنۍ۔ اور یِم اُمتٕچ زبوں حٲلی، أسۍ چھِنہٕ تَس منٛز گژھان کینٛہہ۔ کاش حضرت رسول اکرم صلی اللہ علیہ وسلم موجود آسہِ ہن اور پتہٕ آسہِ ہا اُمتٕچ پریشٲنی، نوجوان آسن کتراونہٕ یِوان، بچن ہُنٛد خوٗن آسن نالٮ۪ن منٛز بہاونہٕ یِوان، خواتین آسن بیوہ بنیمژٕ اور اُمت آسہِ یتھ ظُلمٕچ شکار۔ حضرتو آسہِ ہے پننہِ راتہٕ قربان کرِمژ، تِمو آسہِ ہے پروردگار رٲضۍ کوٚرمُت، تِمو آسہِ ہے اُمت آباد کرنٲومٕژ، وۄنۍ چھُنہٕ اُمتس ودن وولُے کانٛہہ۔ بالکل تماشایی چھِ واریاہ، مگر ودن وول چھُنہٕ کینٛہہ۔ اس لیے أسۍ کرو مزاج بناوو۔ مےٚ ٲس واریاہ کتھٕ دِلس منٛز، بہرحال وقت سپدیو، کیٛاہ کرو؟ مزاج بناوو کمیُک؟ اللہ تعالیٰ ہس برونٛہہ کنہِ منٛگہٕ منٛگ کرو۔ مزاج بناوو، منٛگو۔ سٲنۍ سٲری اکابر، سٲنۍ تمام اولیاء کرام، سٲنۍ تمام اسلاف، بلکہ تُہۍ بوٗزِو أکِس جملس منٛز سٲرٕے داستانٕے۔ تمام انبیاء کرام، تمام صحابہ کرام، تمام اولیاء کرام، تمام اتقیاء تہٕ تمام صلحاء، سارنٕے ہُنٛد خاصہ علامت شیوا چھُ روٗدمُت آہ زٲری۔ ربس منٛگنُک، عطار ہو، رومی ہو، رازی ہو، غزالی ہو، کچھ ہاتھ نہیں آتا بے آہِ سحرگاہی۔ سٲری ٲسۍ ودن وٲلۍ، پنُن مصلیٰ تر کرن وٲلۍ۔ اگر آز تہِ امت مسلمہ دامن تھامہِ رۄب سُنٛد، اگر تٔمۍ سُنٛد در لٲزم رٹہِ امت مسلمہ، آز تہِ پریشان گژھِ نہٕ کینٛہہ۔ أسۍ بناوو مزاج انشاءاللہ، أسۍ تہِ آسو اللہ تعالیٰ ہس برونٛہہ کنہِ، مولوی صٲب، بہٕ چھُسے گۄناہ گار، خطا کار۔ رۄب کتہِ چھُ شرط لگاوان متقی یِیِو، پرہیزگار یِیِو، دیندار یِیِو، علماء یِیِن، صلحاء یِیِن؟ رۄب فرمان، ادعونی، سٲری منٛگِو، نیکوکارو تُہۍ تہِ منٛگِو، بدکارو تُہۍ تہِ منٛگِو، سٲری منٛگِو، مزاج بناوو۔ اس لیے کہ اَسہِ چھُنہٕ تٔمِس در ورٲے کٕہٕنۍ تہِ در۔ بسا اوقات کوٚر عرض، میانہِ مولا، ژےٚ ورٲے چھُنہٕ مےٚ کٕہٕنۍ، بہٕ زانَے نہٕ کٕہٕنۍ افسر وزرا، بہٕ منٛگے ژےٚ میانہِ مولا، دیہم تہٕ ژےٚ منٛگے، نَے دیہم تہٕ ژےٚ منٛگے۔ بسا اوقات گژھِ یہِ کُنہِ ساتہٕ عرض تہِ کرُن۔ حضرت مولانا روم علیہ رحمہ چھُ اکھ واقعہ نقل کران، تفصیلی واقعہ چھُ، بہرحال تَمیُک مقصد چھُ یِہوٚے، رۄب دی منٛگ تہِ تیٚلہِ تٔمۍ سٕے، نَے دِیَم تٔمِس ورٲے منٛگنہٕ، اس لیے کہ مےٚ چھُیی نہٕ تٔمِس ورٲے کانٛہہ۔ تَتہِ نَے منٛگہٕ تہٕ کٔمِس منٛگہٕ؟ تَتہِ نَے آہ و زٲری کَرٕ تہٕ کَتہِ کَرٕ؟ بہٕ نَے تَتہِ پَنٕنۍ جھولی پھٔہلاو تہٕ کَتہِ پھٔہلاو؟ مےٚ چھُ اَکوے در، میرا تو مرکزِ امیدِ رحمت بس آپ کا در ہے۔ میرا تو مرکزِ امیدِ رحمت بس آپ کا در ہے، تیرے در کے سوا یا رب یہ پیشانی نہیں جاتی۔ اگرچہ پر خطا ہے پر کہاں جائے تیرا بندہ، تیرا بندہ تیرے در پر بامیدِ کرم آیا۔ امید سان آوُس میانہِ مولا، خٲلۍ کٔرۍزٮ۪م نہٕ کینٛہہ۔ دیہم تہٕ پڑا چھُے بنٛد ییٚتی، نَے دیہم پڑا روزے ییٚتی، گژھے نہٕ بدل کُنہِ جایہِ میانہِ مولا کینٛہہ۔ ژےٚ منٛگے، چانی در پٮ۪ٹھ کر حٲصِل، میانہِ مولا ژٕے دیہم، ژےٚ ورٲے گژھے نہٕ کُن۔ یہِ گژھِ انسان مزاج بناوُن منٛگنُک، اور بیٚیہِ پننٮ۪ن اولادن تہِ۔ بیٹی ہُنٛد چھُ کانٛہہ مسلہٕ، بیٹی انتظار کر، ہسپتال گوٚو بعد میں، یہِ کہِ آوُس پننِس پروردگارس گۄڈٕ فریاد کٔرِتھ، چون مسلہٕ آوُس رۄبس برونٛہہ کنہِ بیان کٔرِتھ۔ گرٕ واجہِ ہُنٛد کانٛہہ مسلہٕ، یہِ کہِ انتظار کر، بعد میں گوٚو ہسپتال تہٕ دوا، گۄڈٕ کرو رۄبس درخواست، گۄڈٕ منٛگو تٔمِس، تٔمِس کرو زارٕ پار۔ کانٛہہ تہِ مسلہٕ دیٖن و دُنیہُک آسہِ، پنُن یا وۄپر آسہِ، قومُک یا پننہِ ملتُک آسہِ، انسان گژھِ ہر وِزِ اللہ تعالیٰ سُنٛد در کھٹکھٹاوُن۔ کوئی حاجت ہو رکھتا ہوں تیری چوکھٹ پہ سر اپنا۔ میانہِ مولا، ہر وِزِ چھُس بہٕ ژےٚ منٛگن وول۔ اللہ تعالیٰ کٔرِنۍ سون سمُن تہٕ بوزُن قبوٗل۔